Assalamu alaikum wa rahmatullahi wa barakatuh. Ishu Tetrahim Sur, Suratul Ahzab. Atandar Buchan Chase, Trihurt number ayat. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يسألك الناس عن الساعة قل إنما علمها عند الله وَمَا يُدْرِيكَ لَعَلَّ السَّاعَةَ تَكُونُ قَرِيبًا إِنَّ اللَّهَ لَعَنَ الْكَافِرِينَ وَأَعَدَّ لَهُمْ سَعِيرًا خَالِدِينَ فِيهَا أَبَدًا لَا يَجِدُونَ وَلِيًّا وَلَا نَصِيرًا يَوْمَ تُقَلَّبُ وُجُوهُهُمْ فِي النَّارِ يَقُولُونَ يَا لَيْتَنَا أَطَعْنَا اللَّهَ وَأَطَعْنَا الرَّسُولَا وَقَالُوا رَبَّنَا إِنَّا أَطَعْنَا سَادَتَنَا وَكُبَرَاءَنَا فَأَضَلُّونَا السَّبِيلَا ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا يتن چبشانس يت آيتس اندر الله تعالى فرموان يسألك الناس عن الساعة پرسان چھو تہ یا رسول اللہ صلی اللہ علیہ وسلم لوک عن الساعة قیامتس متعلق اسی قیامتس متعلق سوال کرن چھو یعنی کار گژھی کینہہ لوک ٲسۍ تم یم رسول اللہ صلی اللہ علیہ وسلم اسی سوال کران ٲسۍ تمن اوس نہٕ آسان حقیقتس منٛز سوال غرض کینٛہہ بلکہِ تِم ٲسۍ ٹھٹھٕ کران تہِ گوٚو مُراد کہِ یہِ چھِ وَنان قیامت یی یِم ٲسۍ یِہے مسخری کران اتھ یہِ پرژھنہٕ سۭتۍ کہِ ہے کر یی تہٕ کینٛہہ لُکھ ٲسۍ تِم ٲسۍ زانان کہِ قیامت یی تِمن ٲس پتہ قیامت یی مگر تِمن ٲس تنگ کرُن غرض آسان کہِ یُس کتھ چوٗنٛکہِ قیامت چھِ قیامت کر یی یہِ ؤنۍ نہٕ اللہ تعالیٰ ہن کٲنٛسہِ پیغمبرس یہِ ؤنۍ نہٕ اللہ تعالیٰ ہن کٲنٛسہِ ملکس کیٛازِ أسۍ وٕچھان اتھ کہِ افضل الانبیاء علیہ السلام رسول اللہ صلی اللہ علیہ وسلم تہٕ فرشتن منٛز تہِ افضل جبریل امین علیہ السلام یِم چھِ اتھ سوالس دۄنوے نفی کران کہِ امیُک علم چھُنہٕ کٲنٛسہِ سِواے اللہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ مثلاً یِم لُکھ زانان ٲسۍ قیامت یی مگر تِم ٲسۍ تنگ کرنہٕ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم پرژھان تتھ منٛز ٲسۍ یِمن أسۍ ونو اہل الکتاب
تمن اس پتہ کہ یہ ون ات کی جواب مگر یل رسول اللہ صلی اللہ علیہ وسلم یہ ون کہ ہمیشہ امش پتہ کہ ممکن چھ کہ لوگ دپن ہے امش کیا چھ پتہ گو غرض اگراز اس مختلف اس سوال کرنس و اگر مؤمن تشتمو تکر کن سات سوال مثلا صحابہ کر سوال تمن اس نوس تمن تنگ کرن غرض نوس تمن ٹھٹ کرن غرض تمن اس پن جائے غرض کہ اس روزو بڑ محتاط یعنی اس روزو بڑ تیاری اندر تو تمن اس اخ رت غرض یا علم حاصل کرنے خاطر کہ چھا واقعی کنس پتہ یا کہین چھ گو یم سات یہ وچھان چھ اس اس وچھان بخاری سندر وچھان چھ اس 4777 نمبر حدیث اش ان ابی ہریرہ اش ابو ہریرہ رضی اللہ عنہ روایت کران ان رسول اللہ صلی اللہ علیہ وسلم کانا یومن بارزن للناس رسول اللہ صلی اللہ علیہ وسلم گئی نین اک دو لکن ہند خطر مراد چھے یعنی لکن نش آئی از اتاہ رجل یمشی یل آو اک نفرا امن نش پکا پکا فقال پس تیم کر عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ اس پتہ کن حدیث وچمت ایم کر کی مختلف سوال ایمانس متعلق اسلامس متعلق اور احسانس متعلق تیم پتہ کر ام سوال قال یا رسول اللہ صلی اللہ علیہ وسلم مت الساعہ قیامت کر حض گئی ام کر شخصن سوال قیامت کر گئی قال رسول اللہ صلی اللہ علیہ وسلم دتا جواب مل مسئول عنها باعلم من السائل چھن سو یس ات متعلق پرسن یوان چھ یعنی رسول اللہ صلی اللہ علیہ وسلم چھن ات متعلق یعنی قیامتس متعلق یہ کر گچھ ات متعلق یم سوال کرنے یوان چھ یعنی رسول اللہ صلی اللہ علیہ وسلم سو چھن باعلم زیادہ زانا من السائل سوال پرسن ول سکھت یعنی سو گو جبریل امین علیہ السلام یوس ام سات آمد انسانی صورت اندر ام کر سوالات مراد اتن ون رسول اللہ صلی اللہ علیہ وسلم یعنی بس نا زانا چانہ کھت زیادہ ات کی مراد اچھا پتہ یہ کی ام پتہ ولیکن اور لیکن سأحدثک عن اشراطها عن قریب ونے بچے ام کن علاماتن متعلق گو اس توے وشان علماء کران بیان ساری اکا کہ قیامت بروٹ کم کم چیز گسن علامات کیا آسن تکیاز تم چھ رسول اللہ صلی اللہ علیہ وسلم بیان کرنے مگر کان دنیا کو علم وچھن تی اس ون ہے دپے ہے قیامت کر گچھ کیاز امیک علم چیز یہ صرف تو صرف اللہ تعالیٰ پتہ بلکہ قرآن اندر کثرت سان ام قسم آیت یتن اللہ تعالیٰ ونان تھی ونو یا رسول اللہ صلی اللہ علیہ وسلم ام قیامت علم یعنی یہ کر گچھ یہ صرف صرف کس اللہ تعالیٰ یہ وارہ جائیں آیتن مزہ تھی غور کرو بلکہ اللہ تعالیٰ یہ ونان اکی جائے ام چھو تہ پرسان قیامتس متعلق گویا کہ حفی انہا گویا کہ زن چھو تہ پائے تت پہ ام پرسان لوگ تہ زن چھو تہ احاط کورمت ات گو یتن وچان اس یتن فرمو یہ کت فرمو تو لیکن بہ سا کر بیان چھ یعنی ونان جبریل امین علیہ السلامس بہ کر چھ بیان امک اشرات کیا چھ امک علامات کیا چھ تک مز ون اخ علامت اخ بڑ علامت اذا ولدت المرأة ربتها یم سات زن دی جنم ربتها پنہ مالکن مراد چھ اتن غرض یہ چیز کہ باندی یس آس باندی چھن ونکس دنیا مز پاؤن کی غلام تو باندی یہ بطور مال یعنی انسان مرد آسے یا آسے زن امس سکاح ورائے یعنی اس حصس مز آسان امس زن بطور مال شخصس
یہِ اوس أمِس سۭتۍ تِتھٕے پٲٹھۍ یہِ کَران تعلُقات قٲیِم یِتھ پٲٹھۍ خانٛدارنہِ سۭتۍ پنٛنہِ تعلُقات قٲیِم کَران چھِ کانٛہہ. اَتھ اوس نہٕ کانٛہہ نِکاح وِکاح کانٛہہ چیٖز کینٛہہ, بٔلکہِ یہِ چھُ اَتھ اوس دَرَصل اِسلامَن اِنتِظام تہِ اَکھ تھوٚومُت کہِ اگر اَمہِ قٕسمٕچ زَنہِ چھِ چاہے تِم حٲصِل گژھان آسہٕ مُسلمانَن فتوحاتَن دوران تہٕ یا یِتھَے پٲٹھۍ تہِ آسہٕ لُکَن نِش یِم. اِسلامَن کیٛاہ کوٚر؟ اِسلامَن کوٚر نہٕ یہِ ختم کینٛہہ, اِسلامَن تھوو یہِ پرٛوِجَن, یہِ چیٖز تھوٚو اِسلامَن ییٚمہِ ساتہٕ تہِ تا قیامَتھ یہِ ضروٗرت پیٚیہِ اَمہِ چیٖزٕچ کہِ اَمہِ قٕسمٕچ زَنہِ گژھن کُن, یِم روزَن مُسلمانَن نِش, اَمہِ قٕسمٕچ زَنہِ یِم روزَن بطورِ بانٛدی تَمہِ ساتہٕ ییٚمہِ ساتہٕ تہِ ضوٚرَتھ پیٚیہِ. البتہ اِسلامَن کوٚر یہِ چیٖز کہِ اِسلامَن کوٚر کہِ یِم زَن اَمہِ قٕسمٕچ زَنہِ آسہِ یا مَرد ٲسۍ, اِسلامَن کٔر یہِ چیٖز کہِ اگر یِمَن منٛز کانٛہہ مومِن چھُ مُسلمان چھُ تہٕ اگر کینٛہہ خطا أمِس مُسلمانَس گوٚو کُنہِ رنٛگ, أمِس چھِ بطورِ کفارٕ پٮ۪وان پٮ۪نَلٹی پٮ۪وان آزاد کَرُن یہِ تہِ چھُ, تہِ کوٚر اِسلامَن. تَوَے چھُ وارٕ وارٕ گوٚو پَتہٕ یہِ ختم تہِ, مگر یہِ گژھِ بیٚیہِ تہِ قُربِ قیام تہِ وِچھ تَران فِکرِ, یہِ گژھِ بیٚیہِ. ییٚتٮ۪ن فرمووُکھ کہِ زٔنۍ ہسا دِی جَنم پنٛنہِ مٲلکِنۍ, یعنی یُس أمِس آقا آس تٔمۍ سٕنٛز آسہِ یہِ کیٛاہ, کیٛازِ یُس یہِ باندھِ زٔنۍ آسان چھِ اَکھ گوٚو اگر یہِ آسہِ مَردٕ سٕنٛز سُہ کَرِ أمِس پنٛنہِ طور اِستعمال, اگر وۄنۍ زٔنۍ ہیٚکہِ سُہ تہِ ہیٚکہِ ٲسِتھ أمۍ سٕنٛز کیٛاہ آقا مٲلکِنۍ, ہُہ آسہِ أمۍ سٕنٛز یعنی باندھِ, تٔمِس خدمت وَدمت کَرِ تٔمِس. چوٗنٛکہِ یُس زَن ییٚتٮ۪ن فرمووُکھ کہِ یہِ باندھِ دِی جَنم پنٛنہِ مٲلکِنۍ, فرمو فضا کَمِن اشراتِہا, بَس یہِ چیٖز چھُ أمۍ کیو اشراتو اَندَر, قیامتہٕ کیو علاماتو اَندَر. اَتھ منٛز چھِ وٕچھمُت علما پَتھ کُن تہِ وٕچھِو تُہۍ شروٗحات, اگر فتح الباری تہِ وٕچھِو تُہۍ بُخاریُک شرح, تَتھ منٛز تہِ وٕچھِو تُہۍ تقریٖباً چھِ تٔمۍ کوٗشِش کٔرمٕژ کہِ واریاہ وَتہٕ وُہَن آس پاس غریٖب چھِ تٔمۍ وَتہٕ ؤنمٕژ کِتھ پٲٹھۍ ہیٚکہِ مُمکِن گٔژھِتھ, مُمکِن چھُ تِمو منٛز کانٛہہ وَتھ گژھِ اَتھ دِی یہِ باندھِ جَنم پنٛنہِ کیٛاہ مٲلکِنۍ یا پنٛنِس آقاہَس یُس أمِس آقا آسہِ, کیٛازِ اگر سُہ أمِس زَنہِ کوٗر زایہِ, اگر أمِس زَنہِ سُہ کوٗر زایہِ سُہ آسہِ أمِس آقا, اگر لٔڑکہٕ زاو سُہ تہِ آسہِ أمِس آقا. وٕچھ مَسلہٕ, مگر ییٚلہِ تِم سٲری وٕچھان چھِ تِم یِمو علماو پَتھ کُن بیان کٔرمٕتۍ چھِ, تَتھ منٛز چھُ کُنہِ نَتہٕ کُنہِ رنٛگ اِنسان ہٮ۪کان یہِ پہچٲنِتھ کہِ یہِ کِتھ پٲٹھۍ گژھِ, کُنہِ نَتہٕ کُنہِ رنٛگ چھُ روزان ذہنَس منٛز یہِ کِتھ پٲٹھۍ گژھِ. مگر اَکھ صوٗرت گٔے وٕنکٮ۪نَس علماہَن نِش بیٛاکھ اَکھ چیٖز اَتھ اٮ۪ڈ, یُس نہٕ پٔتِم علما ٲسۍ ہٮ۪کان کٔرِتھ کینٛہہ, تِکیٛازِ تَمہِ ساتہٕ اوس نہٕ سُہ چیٖز موٗجوٗد تہِ کینٛہہ. تہِ کیٛاہ مطلب گوٚو؟ اَکھ احتمال ہُریو اَتھ, یعنی وٕنکٮ۪ن کِس جدیٖد دورَس منٛز ہُریو اَتھ اَکھ احتمال. سُہ کیٛاہ احتمال ہُریو؟ کہِ اگر کانٛہہ زٔنۍ آسہِ یہِ آسہِ کٲنٛسہِ ہٕنٛز باندھی, کیٛاہ آسہِ؟ کٲنٛسہِ ہٕنٛز باندھی. یُس یہِ آزاد شخص چھِ, یا سُہ مَرد ٲسۍتَن یا سُہ زٔنۍ ٲسۍتَن, یَسٕنٛز یہِ باندھی چھِ, یہِ چھِ مُمکِن وٕنکٮ۪ن کِس جدیٖد دورَس منٛز کہِ بَچہٕ آسہِ سُہ پٮ۪ٹھٕ کَنۍ أمۍ سٕنٛدِ مٲلکِنۍ ہُنٛد, بَچہٕ آسہِ سُہ أمۍ سٕنٛدِس مٲلکہٕ سُنٛد. مثلاً یُس یہِ مٲلکِنۍ چھِ, بَچہٕ آسہِ تٔمۍ سُنٛد, مگر سُہ ترٛایہِ تَتھ شروٗع پٮ۪ٹھَے پنٛنہِ باندی ہِنٛدسٕے رحمَس منٛز بطورِ میڈِکَل ساینَس. یہِ وٕنکٮ۪نَس مُمکِن چھُ. تہِ کیٛاہ مُمکِن چھُ؟ وٕنکٮ۪نَس چھُ مُمکِن کہِ کانٛہہ شخص اَکثر چھُ کُفار کَران, یہِ چھُ مُمکِن کہِ مَرد چھُ کُس تانۍ زٔنۍ چھِ کُس تانۍ, ہُمۍ سُنٛد نُطفہٕ آو تُلنہٕ ییٚمۍ سُنٛد نُطفہٕ آو, کیٛاہ جدیٖد ساینَس چھُ, ہُمۍ سُنٛد نُطفہٕ آو تُلنہٕ ییٚمۍ سُنٛد نُطفہٕ آو تُلنہٕ, یِم نُطفہٕ زٕ آیہِ ایٚکٕسٹٔرنٔلی رَلاونہٕ نیٚبرٕ کَنۍ, اور نیٚبرٕ کَنۍ رَلٲیِتھ آو تُلنہٕ پَتہٕ یہِ یُس اَتھ بَنیو یہِ ٹھوٗل وَنو کٲشِر پٲٹھۍ, یُتھُے یہِ پَتہٕ تُلنہٕ آو یہِ آو لَگاونہٕ بیٚکِس کٲنٛسہِ زَنہِ ہِنٛدِس کَتھ منٛز رحمَس منٛز. یہِ بَچہِ ییٚلہِ زیٚیہِ یہِ کَتھ زیٚیہِ, زیٚیہِ کَس مہ تَسُنٛد ما چھی, تٔمۍ چھُ خٲلی پَنُن ووم پَنٕنۍ یہِ بَجدٲنۍ دِژمٕژ یَتھ منٛز یہِ پَلیو, مگر نہٕ سُہ چھے نہٕ تَس موج. یہِ چھُ مُمکِن کہِ اگر باندی ٲس کٲنٛسہِ, اگر باندی ٲس کٲنٛسہِ, تٔمۍ تُل یہِ پَنُن بَچہٕ
ترانوون میڈیکل ساینس ذریعہ أمۍ سٕنٛدِس رحمَس منٛز. یُتھُے سُہ جنم تَس دی تَس بَچَس, سُہ ہیٚکہِ أمِس ٲسِتھ, أمِس زَنہِ سُہ ہیٚکہِ أمِس ٲسِتھ یا مٲلکہِ, کیٛازِ سُہ بَنہِ نہ ہُمۍ سٕنٛز کوٗر, کٔمۍ سٕنٛز, یِمَن ہُنٛد اَصلی یہِ چھِ بَچہِ. گوٚو جنم دی سُہ تَس بَچَس یُس نہٕ أمِس پَنُن چھی. یہِ تہِ چھُ مُمکِن, یہِ آو اَکھ بیٛاکھ احتمال اَکھ جدیٖد دورَس منٛز, یہِ چھُ مُمکِن کُنہِ ساتہٕ سُہ باندی تَمہِ ساتہٕ دی جنم کٲنٛسہِ بَچَس, مگر سُہ آسہِ تٔمِس مٲلکِن سُہ بَچہِ یا آسہِ تٔمِس سُہ کیٛاہ مٲلِک, سُہ آسہِ تٔمِس آقا یا آسہِ زٔنۍ آقا, یہِ چھُ مُمکِن. گوٚو یہِ اَکھ صوٗرت آیہِ, بیٚیہِ اَکھ صوٗرت آو. بہرحال وَنُن چھُ یہِ چیٖز کہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ, ووٚنُکھ اَتٮ۪ن یہِ اَکھ علامت اَمِچ, اور بیٚیہِ فرمووُکھ بیٛاکھ اَکھ علامت تہِ اَتٮ۪ن, وَإِذَا كَانَ الْحُفَاةُ الْعُرَاةُ, بیٚیہِ ییٚمہِ ساتہٕ آسَن نَنہٕ وٲرٕے لوٗکھ, عُرات ننٛگہٕ لوٗکھ, رُؤوسَن ناس, یِم آسَن لُکَن ہٕنٛدۍ زٕٹھۍ. یہِ کیٛاہ مُراد گوٚو زٕٹھۍ یِم آسَن, تِم آسَن نَنہٕ وٲرٕے تہٕ بیٚیہِ یِم اُریان ننٛگَے ٲسۍ. مُراد چھِ کہِ تِم آسَن گۄڈنٮ۪تھ معموٗلی لوٗکھ, یعنی تِمَن ہٕنٛز حیثیتٕے آسہِ نہٕ کُنہِ جایہِ کینٛہہ, مگر تِمَے لوٗکھ بَنَن لُکَن ہٕنٛدۍ کیٛاہ زٔٹھۍ. یہِ تہِ فرمووُکھ کہِ یہِ ہَسا چھِ کیٛاہ یعنی اَمِچ علامت. علامت چھِ واریاہ, مگر یہِ تہِ ووٚن مےٚ ییٚتہِ فِلحال یَتھ حدیٖثَس منٛز چھِ یہِ فرمووُکھ, فَزاکا مِن اَشراتِہا, پَس یہِ ہَسا چھِ اَمہِ کیو علاماتو منٛز. پَتہٕ فرمووُکھ, فی خَمسٕن, یہِ ہَسا چھُ تِمَن پانٛژَن چیٖزَن منٛز یہِ قیامتُک علم یہِ کَر گژھِ, لا یعلمہُن الا اللہ, یِمَن پانٛژَن چیٖزَن چھُنہٕ زانان سِوایہِ اللہ تعالیٰ. یہِ چھِ تِمَن یہِ فرمان رسول اللہ صلی اللہ علیہ وسلم, یہِ چھِ تِمَن پانٛژَن چیٖزَن منٛز اَکھ, کُس, قیامت کَر ای. پَتہٕ کٔر قرآن چہِ آیت تِلاوت, اِن اللہ اِنَّہُ عِلمُ السَّاعَہ, بے شک اللہ تعالیٰ تسی نِش چھِ قیامتُک کیٛاہ علم. گوٚو اَمہِ پَتہٕ وٕچھان اَتٮ۪ن وٕچھ اَسہِ یہِ کَتھ, پَتہٕ ییٚمہِ ساتہٕ بہرحال وٕچھان چھِ یہِ کَتھ برونٛہہ کُن حدیٖثَس منٛز اَتہِ, پَتہٕ ییٚلہِ درٛاو یہِ نَفر دَپان رسول اللہ صلی اللہ علیہ وسلم فرماوُن, فقال رُدُّ عَلَیَّ, یہِ أنِن واپَس یہِ نَفر مےٚ نِش, فَأَخَذُوا, پَس أمۍ لٔگۍ, لی یَرُدُّ, تاکہِ أمِس کَرہَن واپَس, اَنہَن أمِس نَفرَس, دَپان فَلَم یَرَو شَیْئًا, مےٚ وٕچھی نہٕ کانٛہہ چیٖز, یہِ نَفرٕے گوٚو غٲب, یہِ نَفر گوٚو غٲب. فقال, پَس فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ, ہاذا جبریٖل, یہِ ہَسا اوس جبریٖل أمیٖن علیہ السلام, جاء, یہِ اوس آمُت, لِیو علم الناس دیٖنَہُم, تاکہِ ہیٚچھنایہِ لوٗکَن اُہُنٛد دیٖن. یعنی أمۍ پِرٛژھ کینٛہہ سوالات اِنسٲنی صوٗرتَس منٛز یِنہٕ سۭتۍ, رسول اللہ صلی اللہ علیہ وسلم دیُت تِمَن ہُنٛد جواب, صحابو ہیوٚچھ أمۍ کَتھ. گوٚو وٕچھان چھِ أسۍ یہِ اَکھ کَتھ اَتٮ۪ن کہِ اَتھ قیامتَس مُتعلِق یُس یہِ علم چھِ, یہِ چھِ بہرحال اللہ تعالیٰ ہی زانان کہِ یہِ کَر گژھِ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخارِس أنٛدرٕے چھِ 3680 نمبر حدیٖث, أسۍ چھِ وٕچھان اَتٮ۪ن اگر صحابو سوال کوٚر, اَصٕل چھِ کیٛاہ اِنسان ہٕنٛدِ خٲطرٕ, مُسلمان ہٕنٛدِ خٲطرٕ چھا یہِ چیٖز اَصلی مقصد کہِ یہِ قیامَت کَر گژھِ, کِنہٕ تِمَن ہٕنٛدِ خٲطرٕ چھِ اَصلی مقصد یہِ کہِ تِم کَرَن اَمہِ خٲطرٕ تیٲری. وٕچھُن چھِ کہِ اَصلی مقصد چھا مُسلمانَن خٲطرٕ کہِ تِمَن خٲطرٕ چھا یہِ مقصد کہِ قیامَت کَر گژھِ, کِنہٕ تِمَن چھِ اَصٕل مقصد کہِ تیٲری کَرٕنۍ اَمہِ خٲطرٕ. تیٲری مُراد گوٚو تِم کَرَن اعمالِ صالح, ایٖمان اَننہٕ پَتہٕ تھاوَن تِم اعمالِ صالح. اور أسۍ چھِ وٕچھان دیٖنَن دِژ ترجیح أتھۍ کہِ یہِ قیامَت کَر گژھِ, یہِ زانان صرف کُس, اللہ تعالیٰ. اَتہِ توٚر فِکرِ کہِ سانہِ خٲطرٕ چھُنہٕ یہِ مقصدٕے, ییٚلہِ نہٕ اللہ تعالیٰ جواب ووٚنُے, یعنی یہِ چھِ صرف کیٛاہ اللہ تعالیٰ سٕے معلوٗم کَر گژھِ, مگر تیٲری کَرٕنۍ اَمہِ خٲطرٕ, پَنُن ٲخرت بَناونہٕ خٲطرٕ, یہِ چھِ اَصلی اَہم. تَوَے چھِ وٕچھان کہِ اگر أسۍ اَتٮ۪ن وٕچھان چھِ بُخارِ سٕنٛز 3680 نمبر حدیٖث, یہِ چھِ اَنَس یہِ چھِ اَنَس رضی اللہ عنہ کَران رِوایت, اَنَّ رَجُلًا سَأَلَ النَّبِیَّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّمَ عَنِ السَّاعَةِ, دَپان بے شک أکۍ نَفرَن پرُژھ رسول اللہ صلی اللہ علیہ وسلمَس قیامتَس مُتعلِق, فَقال, پَس کوٚرُن عرض, متہ سَاعَہ, قیامَت کَر گژھِ. قال رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس مقصد,
فرموہس وما زا عدد تلہا بے کیا چیز چیزی تم خطر تیار کرنے یعنی اجد تک امس ہیس مقصد چھ اصلی تیاری کرے ان خطر کیا چیز تیار کرنے آمال سوالہ کیا چیز تیار تو کیا چیز برنے کن بڑھو انس پر چھو کیونہ سی ہوئے فرموہس وما زا عدد تلہا چھ کیا چیز کرتے ان خطر تیار کالا ام شخصن کر بارحال اور عرض لا شیع مشن کان چیزی وچھو صحابہ ام سٹھا نیل صحابن پت ہن ون کہ تم کھت نیک تم سٹھا نیک یعنی تت ہن انسان ہک سوچتی توے وچھو تھی یہ محدثین یل محدثین تمو کور تمو یم روات حدیثن من راوی نریٹرس زن بیان کور حدیث ات پٹ یمون امس تم سارنی متعلق لکھ محدثینو یہ نفر کیوت کیا تک کر تحقیق مگر صحابس متعلق یُتھُے صحابی سُنٛد ناو آو کیٛازِ رسول اللہ صلی اللہ علیہ وسلمس نِش یا بوٗز صحابین یا وُچھ تٔمۍ رسول اللہ صلی اللہ علیہ وسلم کینٛہہ چیٖز کران تتھ چھِ لیکھِتھ آسان اکٲے پیوٗت اکھ تتٮ۪ن کہِ یِم ہسا چھِ سٲری اصحابہ یِم صحابہ چھِ کُلُہُم عدوٗل یِم ہسا سٲری کیٛاہ یعنی سٮ۪ٹھا عدوٗل سٮ۪ٹھا عٲدِل یعنی اتھ چھنہٕ کانٛہہ جرح کٔرِتھ اتھ چھنہٕ کینٛہہ لیکھتھٕے پتہٕ بیٚیہِ کینٛہہ کیٛازِ محدثینن چھِ پتہ اگر کٲنٛسہِ صحابس متعلق أسۍ کینٛہہ لیکھو سون حدیث رٹہِ نہٕ کٕہٕنۍ کِنہٕ رٹٮ۪کھ کیٛازِ اگر کانٛہہ عالِم کٲنٛسہِ صحابس متعلق کُنہِ جایہِ گُستٲخی کرِ تمام اُمتٕکۍ مُسلمان چھِنہٕ تٔمِس پتہٕ ماننہٕ خٲطرٕ تیار کینٛہہ دپان أمۍ کٔر تِژھ کتھ یعنی أمۍ کیٛاہ کوٚر أمۍ دِژ بُنیادسٕے گۄڈٕ کیٛاہ ٹھِل ییٚلہِ بُنیادسٕے کانٛہہ لَتھ دِیہِ سُہ کیٛاہ کرِ پتہٕ پٮ۪ٹھ تعمیٖر تتھ تَوے چھِنہٕ یہِ صحابن متعلق ہیٚکہِ نہٕ کانٛہہ اِنسان سوٗنٛچتھٕے یہِ کینٛہہ تَوے وٕچھو صحابن متعلق کینٛہہ چیٖز گٔے یعنی کینٛہہ گٔے تِم چیٖز تَتٮ۪ن وٕچھان چھُ سٲرٕے اُمت علما چھِ پنٛنہِ جایہِ سَمجان کہِ اگر یورٕ اوس کانٛہہ تہِ اوس حقس پٮ۪ٹھ اگر یورٕ اوس کانٛہہ تہِ اوس حقس پٮ۪ٹھ یہِ اوس اُہُنٛد اِجتِحاد یِمو کوٚر یہِ باقٕے اَسہِ چھَنہٕ اَتھ سۭتۍ کانٛہہ مُداخلت کیٛازِ علماہو بَچو پَنُن ایٖمان بَچاوُن تہِ چھُ ضروٗری تَوَے ہیٚکہِ نہٕ یُس اِنسان یہِ سونٛچہِ صحابس متعلق کانٛہہ غلط کانٛہہ چیٖز سونٛچ أمۍ کُنہِ رنٛگ سُہ کَرِ پنٛنِس پانَس خراب تہٕ تباہ گوٚو وَنُن چھُ یہِ چیٖز کہِ أمۍ صحابین یُس یہِ ووٚن مےٚ چھُنہٕ کانٛہہ چیٖزٕے کٲشِر پٲٹھۍ تیٲری چھَم نہٕ کِہیٖنۍ یہِ اوس یِمَن صحابَن یہِ ٲس اِنکِسٲری نَتہٕ ٲس یِمَن نِش واریاہ بٔڑۍ عامہ یِمَن نِش ٲسۍ تھٔدۍ عامہ مگر أمۍ کٔر اَکھ کَتھ دوٚپُن مےٚ نہ حظ چھُنہٕ کانٛہہ چیٖزٕے اِلا مگر چھُم کیٛاہ اَنی اُحِبُ اللہ و رسوٗلہ بہٕ چھُس بے شک تھاوان ٹوٹھ اللہ تعالیٰ ہَس بیٚیہِ تَسٕنٛدِس رسوٗل صلی اللہ علیہ وسلمَس دوٚپُس یہِ ہن چھُم یِم چھِ کۭژاہ نَدامَتھ تہٕ کیٚمہِ آیہِ ٲسۍ دوٚپمَس کانٛہہ چیٖزٕے چھُم نہٕ مگر یہِ چیٖز چھُم کہِ اللہ تعالیٰ سۭتۍ چھُم محبت تَس چھُس محبت کَران بیٚیہِ چھُس کَران تَسٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سۭتۍ فقالا پَس فرمو رسول اللہ صلی اللہ علیہ وسلم أمِس انت مع من احببت ژٕ چھُکھ تٔژھ سۭتۍ ییٚمِس سۭتۍ ژےٚ محبت چھی ژٕ چھُکھ تٔژھ سۭتۍ ییٚمِس سۭتۍ ژےٚ محبت چھی کالہٕ اَنَس دَپان اَنَس رضی اللہ عنہُن ووٚن فما فریحنا بِشَیِن فرحانا بِقول نبی صلی اللہ علیہ وسلم پَس أسۍ گٔے نہٕ کُنہِ چیٖز سۭتۍ تیوٗتاہ خۄش یُتھ خۄش أسۍ گٔے رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ فرماونہٕ سۭتۍ انت مع من احببت ژٕ چھُکھ تٔمِس سۭتۍ ییٚمِس سۭتۍ ژےٚ محبت چھی کالہٕ اَنَس پَتہٕ ووٚن اَنَس رضی اللہ عنہُن پانہٕ فانا اُحِبُ النبی صلی اللہ علیہ وسلم پَس بہٕ چھُس تھاوان محبت نبی صلی اللہ علیہ وسلم سۭتۍ و ابا بکرین بیٚیہِ ابو بکرین رضی اللہ عنہ سۭتۍ و عمرا بیٚیہِ عمر رضی اللہ عنہ سۭتۍ و ارجو بیٚیہِ چھِ مےٚ اُمید ان اکوٗنا معہم کہِ بہٕ آسہٕ یِمن سۭتۍ بے حُبی ایاہم کمہِ سبہٕ تِکیازِ یِمن سۭتۍ چھِ مےٚ محبت یعنی بہٕ آسہٕ ٲخرس منٛز یِمن سۭتۍ و علم عمل بے مِثلہِ عامالِم اگرچہِ مےٚ یِمن ہٕنٛز ہِش عمل کٔر نہٕ کینٛہہ کوٗتاہ بوٚڑ انعام چھِ اللہ تعالیٰ دِوان اگر کٲنٛسہِ صحابن سۭتۍ محبت چھُ اگر یہِ مُسلمان موٗد اگر أمِس جنت تہِ میلہِ مگر جنتس منٛز پنٕنیو عملو سۭتۍ کُس درجہ میلہِ مگر اگر أمۍ صحابن سۭتۍ محبت تھوٚمُت چھُ أمِس سٕنٛدِس دِلس انٛدر چھُ بٔرِتھ پوٗرٕ پوٗرٕ محبت تِمن ہُنٛد حقیٖقی مانان منٛز زیٚیہِ سۭتۍ تہِ چھُنہٕ وَنان یہِ کینٛہہ حقیٖقی مانان منٛز محبت کیٛازِ محبت چھُ دِلُک فیل یہِ چھُنہٕ زبانہِ سۭتۍ چھُ اِظہار اَمیُک گژھان مگر اصلی چھُ یہِ دِلُک فیل ییٚمِس یِمن سۭتۍ محبت آسہِ اور یقیٖنی کَتھ چھِ تَران فِکرِ یہِ کہِ تِم مومِن آسَن ٲخرَتَس منٛز صحابَن سۭتۍ حالانٛکہِ سُہ چھُنہٕ سَہل وَنُن کینٛہہ یعنی اَتھ یہِ چھِ اللہ تعالیٰ سُنٛد فضل یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام
اور توے وچھان چھ کہ صحابن متعلق رود علماء ہمیشہ دفاع کر کن تہ چیز اس کنی جایا سو اس تر پت کوتا بڈ علم تہ پنی جے مانا ہوا اگر تن کان کت صحابن متعلق غلط کر دنیا تمام علماء چھ وتھان تہ پانچ مکلو چھ بکواس ونا تمس شوٹنگ گسا تمس شروع کیاز کی یہ چھ تیتھی معاملہ ونن چھ ویتن کت کہ یتن وچھان چھ کہ رسول اللہ صلی اللہ علیہ وسلم سمجھو امس صحابس چھ پرسوت چھ سوال کہ کار گژھ قیامت ٹھیک چھ مگر اصل کت چھ یہ کہ ژے کیا تیاری کرت ام خطر مراد چھ اگر یہ گژھی ژے نش کیا چھ اور ام پتہ وچھان چھ اس کہ لک ضعیف حدیث پیش کر تتھ پیٹھ لکھ کتاب تہ مگر یہ علم ناقص کہ رسول اللہ صلی اللہ علیہ وسلم تمو ہسا وون کہ ہے مے تہ بے قیامتس درمیان چھ ڈوڑ دو کوتا کوتا پتہ دوپک چونکہ اللہ تعالیٰ نش اخ دہ آسان ساس وری کیا چھ تہ ہور پوز مطلب قرآن کے اعتبار کہ اللہ تعالیٰ ونان کہ ہے یتھے گنزراوان چھ وری تم حساب چھ اللہ تعالیٰ نش یوم آسان اخ دہ تمو دوپ اس لیے ڈوڑ دہ گو پندہ شیت وری تو گزرو تت پہ سو کیا تھین امس کیا سو امس ازک حساب آو امس یہ زاس کنستھ یا کنسہ دن زاس کنستھ مجھے قیامت یہ وچن نا کہین مے کر قرآن مخالفت یہ ون ست مے کر رسول سن سیود احاد سن یعنی یل یہ اللہ تعالیٰ ورائے کنسے پتہ چھ یہ ڈوڑ دہ کتہ آو یہ علم ناقص یم جید علماء یا علماء تمن چھ پتہ کہ یہ یتھ پہ مگر وہ لکھ کنس کتابا یہ ماں کھانا حسابہ کیس کی خوش مرضیا گھ لیکن پانے لکھان پہ لکھ پران تم اوہو یم وری گھس یل پتہ یس چھنا یہ در یہ اگر تھی سنو یہ لوگ پران قیامت علامات چھ پتہ تمہن کی کہ رسول اللہ کیا فرمو البتہ شاہ نعمت اللہ قادری سن دلیل پتہ پتہ گھس ات پہ پتہ گھس ہت پہ پتہ گھس ات پہ پہ کھسان ٹی ویس پہ تک انسان دپان اس پہ ملک تمام لاہ عمل بناون ام سی مطابق ایم وون اللہ تعالیٰ سن فرما مطابق بناو نا چیز کی رسول صلی اللہ علیہ وسلم فرما مطابق بناو نا یوت یہ یعنی ڈپلیکیسی یعنی اخ نفر نقلی صحیح کی پتہ اتھی نقلی کتن تھپ دان پتہ گھس ہو پتہ گھس ہو پتہ گئی ہو کت پز ہے تیل گھس یہ ہتا کت پریشانی دربدری من شک گو ونن کہ اسی اس غرض اصلی غرض چھ اس یہ کہ وہ قیامت کر گھس اس غرض اصلی سون موت سانہ خطر قیامت اس پہ ام خطر تیاری اس پہ تیاری کر اصل یہ مقصد ام پتہ وچھان چھ اس بخارس اندر کنہٹ نمبر حدیث 59 ات وچھان چھ اس ان ابی ہریرہ اش ابو ہریرہ رضی اللہ عنہ روایت کران قال دپان بینما النبی صلی اللہ علیہ وسلم فی مجلس یحدث القوم ات دوران کہ رسول اللہ صلی اللہ علیہ وسلم ایکس مجلس اندر کتھ اس کران قومس سیت جا اہو اعرابی او ام نش اک دہت انسان کیا دہت انسان فقال پس ام کور عرض مت الساعه قیامت کر گژھ فمدا رسول اللہ صلی اللہ علیہ وسلم یحدثو تما پس رسول اللہ چھ تمو کور کنٹینیو تم رود مستقل کران کتھ فقال بعض قوم پس قوم من من کیم تان سمع ما قال کہ رسول اللہ صلی بوز کیا ون ام نفرن ام دہت فکرہ ما قال پس رسول اللہ گو ناپسند یہ کیم ون یہ پانے ونانی شخص کیاز یل رسول اللہ مت کنے دیت ظہری کہ ظہری باسا ہم پن کت تھو کنٹینیو امو دیت ہمس دھیان سوال کرن ولس کی تو ہمو سمجھ صحابہ مز کنس کہ ہے شاید بوزی نہ رسول اللہ صلی اللہ علیہ وسلم یا بوزک تو مگر کورک نا پسند تی فرمو سمیا ما قال کہ بوز سمو ام کیا ون فکر ہا پس کورک نا پسند ما قال یم ون وقال بعضهم بے ون کنش امو من صحابہ مز بلم یسما بلکہ بوز کھی نکی حتا اذا قضا حدیثا تپا یتنی رسول اللہ صلی اللہ علیہ وسلم کت پنن قال فرموک اینا اراہو السائل ان الساعة کت چھ یس بہ خیال کران سائل چھ قیامتس متعلق یس پرسان اس سوال قیامتس متعلق سکت قال ام شخصن کور عرض ہا انا یا رسول اللہ صلی اللہ علیہ وسلم ہے بہ چھس یا رسول اللہ صلی اللہ علیہ وسلم قال
فرمو حس بی ون حس نہ ات سوال جواب کی کیا انشاءاللہ تعالی سی پتہ صرف مگر مقصد ون حس بی اتش تران فکر ایکس مسلمانس پز تو شو ادب چ لگان پتہ حدیث مز مسلمانس کیت ادب گچ اس مسلمانس کیت ادب گچ لوک سنے اصحاب القحف ہن تعداد گزا اس ات متعلق گئی تیت سوال کتابن ہن کتاب لیچک مگر اصحاب کہفن سب کیا معاملہ سپدو تو کیا جی سپدو مقصد کیا اس اللہ تعالیٰ سب قرآن سب واقعہ پیش کرنس بیان کرنس تا سنا کریں تو شاید میکا سمجھ جوان دینک مزاج کیا چھے رسول اللہ کیا ہشنما امت اس کہ تو اس سنیو مقصد کی کٹ اصحاب کہف کچھ نفر اس اچھن کہیں مطلب سانی قطر کہ اگر مطلب آشے تیل یہ سدو یہ بیان کر مطلب کہ اصحاب کہف کیا چاہے بت اور اصحاب کہفن سچ اللہ تعالیٰ سٹھا رحم کور کیا کور نا تمہیں نہیں کی تاچ وجوہات امس تانس خلاف گزان اصحاب کہف چائے بت توے تاز تم موحد باقی دنیا اس مشرق ژمراواں ژمراواں پیو تم بچاؤ کرن کت گوپ من اور اللہ تعالیٰ کیاز کور تم رحم سٹھا تاز تم موحد توحید اس مقصد اللہ تعالیٰ کور بیان وچھو مین بند امو کور برداشت شرک کی امو تو بہتر انسانس ات چلنے بہتر پنس رب سن عبادت گوپ مزے کریں یسا کر مگر لکن ہند سب شرکس مز گھو شامل سہ مقصد ونی یہ زان صرف بس اصا کچھ لکھان کتاب توے دینس اندر حدیث یل پہ انسان ات گھس انسان پنہ مطلب خطر وچھن مے کیا پز کر اگر رسول صلی اللہ علیہ وسلم پسان سوال کان قیامت کر گچھ رسول صلی اللہ علیہ وسلم چھ اور ونان چہ کیا تیاری چھ ام خطر بیاکھ چھ پرسان اے قیامت کر حس گچھ امس رسول اللہ صلی اللہ علیہ وسلم فرماوان دپان چھس یل یہ چیز گچھ تیل کر چھ انتظار قیامت مراد چھ ات چیز مہ کریو کین وچھتو کیا چھ ام ون قال دپان رسول اللہ صلی اللہ علیہ وسلم فرمو امس شخص سوال کرن ولس دونس فَإِذَا ضُيِّعَتِ الْأَمَانَةُ فَانْتَظِرِ السَّاعَةَ پس ییٚمہِ ساتہٕ امانت ضایع کرنہٕ پس انتظار کٔرۍ زِ قیامتس وٕچھ مسلہٕ صحابی تہِ کَرِ اتٮ۪ن سوال یِتھ پٲٹھۍ سانٮ۪ن ذہنن منٛز تہِ چھِ یِوان اگر امانت کِتھ پٲٹھۍ یی ضایع کرنہٕ کالا دپان أمۍ شخصن کوٚر دِہٲتۍ انسانن کوٚر أمۍ کوٚر عرض کیفا اضاعتها کِتھ پٲٹھۍ حظ چھُ اَمیُک ضایہِ کَرُن یعنی امانتُک ضایہِ کَرُن یہِ کِتھ پٲٹھۍ گژھِ وٕچھ کِتھ پٲٹھۍ فرموو کال فرموہس اِزا وُسِد الامر الى غیر اہلہ ییٚلہِ حکوٗمت یی دِنہٕ نااہل انسان اَتہِ چھِ آمُت سیٚودُے اِزا وُسِد الامر اولُ الامر کٕم گٔے زٕٹھۍ فرموُکھ ییٚمہِ ساتہٕ سُپُرد یی کرنہٕ زٕچھر الا غیر اہلہِ یِم نا اہل آسن تِم آسن نہٕ اہل أمِکۍ کینٛہہ یِم اہل آسن تِم آسن خبر بِچار مۄکلو یِم نا اہل آسن چھِ تِمے یِن بناونہٕ کیاہ زٕچ فرموس فن تزیٖر سا بس انتظار کٔرزِ کتھ تہِ چھُو تُہۍ وٕچھان وٕنکٮ۪ن کِس دُنیاہس منٛز اگر تُہۍ سٔنِو پانٛژھ نفر بناوان کٲنٛسہِ زیُٹھ بناوان تٔسی یُس آسہِ یِہوے روب دب کرن وول دیٖندار آسیٛا سُہ نہ آسیٛا تہِ چھِنہٕ کرٛایٹیری محلس بناوان زیُٹھ سُمت ٲسۍ تن نٮ۪مازِ زانٛہہ یِوان اَدٕ بنووُکھ کیٛازِ تٔمِس چھُ تگان محلس ٹرانسفارمر اَنُن چھُنہ تٔمِس چھُ محلس تگان سینٛکشن اَنٕنۍ آب اَنُن ہُہ اَنُن یہِ اَنُن قۄدرٔتی کَتھ یِتھٕے پٲٹھۍ چھِ ییٚلہِ ہیوٚر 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 کھسُن اَتہِ چھِ گژھان پَتہٕ اِنسان دۄنس پَسنہِ کَتہِ گژھان پِٹھِم پور اَمہِ کھۄتہٕ ٹھنٛڈٕ ہیٚمہِ ہیوٚر کھسان تَمہِ ٹھنٛڈ گژھان ہیوٚر کُن ٹھنٛڈی ٹھنٛڈی اَتھ سٲرسٕے یُس وۄنۍ اَصٕل اِنسان آسان چھُ سُہ چھُ دَپان بَنہِ یہِ حظ چھُ بِچار رَٹان شامَس کَلہٕ گَرِ دَپان چھُ مےٚ گوٚژھ نہٕ ہُہ کَلہٕ پھَٹُن کہِ یی بہٕ وٕچھان چھُس کیٛاہ دٔلیٖلا چھُنہ مطلب اہن یُس أمِس زوٚٹھ چھُ سُہ چھُ وَنان بَدلٕے کیٛاہ تھاے دٔلیٖل یُس وۄنۍ اَصٕل چھُ دَپان یَتھ کیٛاہ گوٚو یہِ مگر یُس یہِ معاملہٕ چھُ اَتھ اوس رسول صٲب فرمومُت ییٚمہِ ساتہٕ یہِ گژھِ بَس اِنتظار کٔرۍزِ کَتھ قیامتَس تَوَے چھُ علما یِمو علامتو سۭتۍ پہچانان کیٛاہ چھُ گژھان کِتھ پٲٹھۍ چھُ معاملہٕ بَنان چھُنہ آسان اَصٕل اِنسان کَتھ لَگان چھُ وٕنکٮ۪نَس اگر یہِ زوٚٹ بَناونَس مانی نہٕ
یس وہ امس لکھ پانچ ہٹ کٹ گڈ پہ چپات اک زنس پہ محل وول بوزان امس محل زٹ سن فیصلہ وہ شریف انسان اکھ اس دپان کیا کر رسول اللہ سن فرمو ات پہ اے نیر اپ یہ وان اس ہو آو تم گٹھ امس روب دہ پانچ ہٹ ونس ہپ یپ یہ دپان امس بن ون اتھی لوک پہ دپان یہ لگ یہ کر گو ون یتن کہ رسول اللہ صلی اللہ علیہ وسلم فرمو یہ کہ انتظار کر پہ کن جائے آمت چیز ام سات ات پہ گھس ام سات ات پہ گھس ام سات ات پہ گھس ام سات تت پہ گھس یہ ات من ات دراصل باسان دنیا من بڑ کرائم جرم بڑ دنیا من کیا گھس توے رسول اللہ فرمومت کہ پولیس گھس دنیا من زیادہ پولیس گھس تیل زیادہ کرائم بڑ گو یہ وچان تہ کرائم دہ کھ دہ گھان تیت گھان کن سات واقعہ دپان انسان یار کس یہ انسانی اوسمت کن جانور پزیش اگر جنگلس من آز کھان گھس اگر امس جنگلس من سہ پی بت مے باسان یہ کھت زیادہ اگر مثلا کھان زن زن آس یا بچی آس گوڈ امس جنگل کھسن پتہ گئی جنگل یہ کھچ نا ات سہس کھین کھس کلس ولس کھین اور یور تو نیر پانس یا اگر سہس تہ ام وچ تمس تہ رحم یم کور مے کھین تو وتھان تو نیر اگر انسان پیو ات خطرات باس اگر یہ زن موج بن اس خبر ہے وہ کیا کہ بن امس کیا کر یہ وچان پن اچھو ونکس دنیا من وچان کیا گھان کت پہ گھان مگر ون چیز کہ انسان بگڑو یوت کہ امس نش زیادہ خوف گھان بہ نسبت کمس نش جان تی تران فکر کہ درندگی انسان اندر آم انصاف مکلو اگر کن جائے وہ اصل ذمہ دار تہ کھان سہ تس نک پن عزت بچا ذمہ داری ہکان نبت ذمہ داری کیا نبا یم سات سہ وانچ اصل کھات بن چھ کھان مان یل نا مون کھی کنس زٹ سی ڈالا ہمس تل کن اس پریشان کران سارے امس ڈالا کہیں یہ قیام قیام تک علامات گوتن فرمو تی رسول اللہ صلی اللہ علیہ وسلم فرمو یم سات زن زٹ زچر یہ کرنا حوالہ تمن لوکن نا اہل آسن پس تیل کر قیام تو کیا انتظار ام پت وچان بی وچان پانچ ساس ترے ہت اخ نمبر حدیث یہ وچان بخار ات من وچان یہ سہل ابن سعد الساعدی رضی اللہ عنہ یقول یہ ونان قال رسول اللہ صلی اللہ علیہ وسلم دپا رسول اللہ صلی اللہ علیہ وسلم فرمو بعثت انا والساعہ کہ من حاجہ فرموک بآس سوزن بے قیامت بت بے قیامت آئی سوزن کہ حاجہ من حاجہ او کہاتین ات پٹھ یہ یہ نش و کرانا بین سبابا ول وستا دپان اس یہ شہادت انگج سے بیس منزم بڑ انگج سے ام زرا لائق فرمو کہ بت بے قیامت آئی ات پٹھ سوزن تہ گو مراد ات پٹھ یت یت انگج در ز مطلب ات وننس من دو طریقوں ہکو سمجھت اس مگر مانا دنونی طریقن کن یہ زن ات منزم یہ بڑ انگج سے تو بی شہادت انگج سے یہ مانز ات درمیان کمائی خراب چھ گیپ چھ یوتھ کم فیصلہ مے تو بی کیا قیامت یعنی مے پتہ ہسا یہ کمائی کل کیا قیامت یا بیاکھ مطلب ات پٹھ یہ منزم انگج سے ہنا زیٹھ پہن پیزا کمائی رکھا زیٹھ کم نش شہادت نش یہ من معمولی فرق پان ون ات جیشرس من اتھے پٹھ ہسا آئے از سوزن مراد گو کہ رسول اللہ صلی اللہ علیہ وسلم پتہ لگ نا زیادہ تر کی اور اس وچان اگر اس سنو آز برو پنچہ وری آز برو پنچہ وری یم علماء اس تمن اس باسان قیام تو ون وار ٹائم کیا اس باسان تکیاز تمن اس باسان یم علامات فرمائیں رسول اللہ صلی اللہ علیہ وسلم یہ چھنہ ون کان بنیاد باسان کن جائے مطلب کتن تت پٹ گچھ کیا گچھ مگر یم یم پنچہ وری کراس وکنس یت دنیا من یت حساب من اس یت من عام پٹھ
خاصس نفرن تین یعنی علماء پہ عام نفرن تین سی ون اصلی یہ عخری دور کیا تیت تیت واقعات گسان تم تم چیز گسان یہ کسا رسول اللہ سن فرمومت اس یہ کثرت سان وچان تم کت گمت کیا پور یہ سی چیز وچان بدل ہنگ منگ زن گو یت کیا تھان یہ اصلی تران فکر توے ونس شخص اتن فتن وال دورن من اللہ تعالیٰ سن عبادت کر اللہ تعالیٰ سن عبادت کرن وول خالص اللہ تعالیٰ عبادت کرن وول سہ تی پہ زت پہ زن تت وقت مز شخصن کرے ہجرت رسول اللہ صلی اللہ علیہ کن کیاز کہ یعنی حساب کھان ایمانس لوگ کھانا ویٹیجی دان اتن ونانی کھانا جان کی قصہ کھانا چیزا البت بے ایمانی ہن کام ات تعریف کر امس انسانس بے ایمانس عزت کر تو یہ کیا اصل یہ چیز اگر تھی علما وچو تم اگر کھانا وچان دپان ہے پکان اور انسان اگر کھانا بیان بدل کھا وچن دپان نہ یہ گو نفر آس کیا امس یہ مکان ہوت مکان ہوت مکان ہوت پانچن ملکن من مکان یہ گو نفر آس گو امس آو نہ سمجھی کہ اس دیندار علما علم اللہ تعالی دین معتبر انسان امس آو نہ سمجھی امس آو تران فکرے کہ امس کھانا وزن مومنس کھانا وزن امس آو سمجھ بے ایمانس کھانا وزن گو یہ قیامت حالا یہ قیامت علامہ یتن ون چیز ہم حدیث سو تران سے سکت فکر اتن سمجھ یہ کہ اس اللہ تعالیٰ وون اتن یس الکن ناس ان سا اتن اگر اس نمو کہ سوال چھو تہ کران یا رسول اللہ صلی اللہ علیہ وسلم قیامت متعلق اتن آو مگر یس الو مزارع فعل استعمال کرنا ام سے اخ ہنٹ یہ ملان کہ بے حدیث سے تران فکر ات متعلق سوال روزن لوگ قیامت کس دہس تین کران ہے کر گھس کر گھس کی لوگ تھی آسان اور گسان چھ نہیں کھین لوگ کران یہ سوال کر گھس کیا گھس مگر مے وون مومنس یہ خیال آسان کہ یل مے موت یی میان خطر چھ سوی اینڈ یل تمس اینڈ گو یعنی دنیاوی زندگی مکلے تمس سہ گو اخروی زندگی ہندس گوڈنکس ات کیا درجس من داخل ات برزخی زندگی اندر تمس پتہ میان خطر گو اتنی کلوز یہ چپٹر مش کرن ام برہ برہ کیا تیاری یہ اصلی مقصد آسان سن گو یتن وچان چھ اللہ تعالیٰ وون یس الکن ناس ان سا سوال چھو تہ کران یا رسول اللہ صلی اللہ علیہ وسلم لوگ قیامت کس بارس من قل انما علمها عند اللہ تھی فرمائیو یا رسول اللہ صلی اللہ علیہ وسلم اتن کور اللہ تعالیٰ ات پہ بیان انما علمها عند اللہ اس انما ات ونان عربی اندر حسر یہ حسر کیا گو کہ معنی گسان شرنک کھانا چیز گسان شرنک ات وچو تھی تمہ مطلب گو اچھ ترجمہ ات پہ گسان کل تھی فرمائیو یا رسول اللہ صلی اللہ علیہ وسلم انما علمها عند اللہ صرف امیک علم اللہ تعالیٰ نش اتنا ون انما گو صرف علم اللہ تعالیٰ نش امیک گو ات طور فکر باقی امیک علم یہ اللہ تعالیٰ سند حکمت من ات پہ اللہ تعالیٰ سند حکمت من کہ انسانس چھ پائے بہ کتن مر کنس انسانس پتہ بہ کر مار اچھا حکمت اتھے پہ قیامت اس کی لوک وچ میں تم غلط سوچان تم سوچان اگر ہسا اللہ تعالیٰ ون ہے وچو تھی کیا اصلی ایمان ایمان واقعی صحابہ ونان تعلمنا الایمان اس ہوچ ایمان ثم تعلمنا القرآن تمہیں پتہ ہوچ قرآن ات کیا تران فکر ایمان مقدم یل مومن ایمان آس توے ونان صحابی تعلمنا الایمان اس ہوچ ایمان ثم تعلمنا کیا قرآن تمہیں پتہ ہوچ اس قرآن فزددنا به بس ام سے گئی پتہ زیادہ زیادہ ایمانس مس اصل گھس ایمان آس گو ایمان ایمانچ کت کان شخص ونان اللہ تعالیٰ وون توے یہ کی یہ کر گھس خبر انسان ما لائق چلون ام نش یہ کت ژلہ مزہ یہ کت ژلہ یہ ممکن یہ ممکن دپ اللہ تعالیٰ سن حکمت من کہ وون نا تم کہ ہے کر گھس یہ تم تھو مان سش سہ علیم سہ حکیم سہ قدیر قدرت تھا یم سات وچان
کہ اتن ان کل یا رسول اللہ صلی اللہ علیہ وسلم انما علمها عند اللہ صرف امک علم اللہ تعالی نش یعنی قیامت کر گچھ وما یدریک لعل الساعه تكون قریبا اس ما اتن چھ ات کو دیو طریقو کر ترجم بی کس چیز چھ سو استے زان رایو مراد کانہ چیز چھ استے زان رایت ہکیو یہ مراد کیا چھ وما یدریک ادرا یدری فعل بیٚیہِ کُس چھُ یُس تۄہہِ زانرٲیِتھ ہیٚکِو مراج تۄہہِ ہیٚکِو نہٕ کانٛہہ چیٖز اَمیُک علم دِتھ لعل الساعة تكون قریبا شاید قیامت یُس چھُ یہِ آسہِ قریٖب یعنی قریٖبی علامات چھا حدیثس منٛز تہِ آو مگر تۄہہِ چھُنہٕ کانٛہہ چیٖز زانرٲیِو نہٕ تۄہہِ اَتھ مُتعلِق بیٛاکھ گوٚو وما یُدریٖکا ما مانُن نافیا ہیٚکِو نہٕ تۄہہِ زانرٲیِتھ یعنی مُراد چھِ کانٛہہ ہیٚکِو نہٕ تُہۍ زانرٲیِتھ یعنی یہِ چھِ بہرحال نافیا مٲنۍ تو تُہۍ یا اِستِفامیا کِتھ پٲٹھۍ مٲنِو تُہۍ یہِ بہرحال ہر حالَس منٛز چھِ یی تَران فِکرِ کہِ یہِ زٲنِو نہٕ یہِ ہیٚکِو نہٕ تُہۍ زٲنِتھ کینٛہہ کیٛازِ دِی ہے اللہ تعالیٰ خبر مگر چوٗنٛکہِ تٔمۍ دِژ نہٕ یہِ خبر لعل الساعة تكون قریبا شاید کہِ قیامت یہِ آسہِ قریٖب اَمہِ پَتہٕ اللہ تعالیٰ فرماوان اگر وۄنۍ قیامت چھِ اگر وۄنۍ قیامتُک معاملہٕ چھِ تیٚلہِ پَزِ ہے یہِ کَرُن کہِ یِم کُفار آسان چھِ یِمَن پَزِ ہے ایٖمان اَنُن یِمَن پَزِ ہے اِسلام اَنُن مگر اَصٕل چھِ اللہ تعالیٰ سٕنٛز تقسیٖم نَتہٕ وٕچھِو تُہۍ وٕنکٮ۪ن کِس دورَس منٛز یِمَن غیر مُسلِمَن ہٕنٛزَن کِتابَن منٛز تہِ آیہِ مُسلمانو منٛز علما تِمو وٕچھ یِہٕنٛزَن کِتابَن منٛز تہِ چھِ یی لیٚکھِتھ کہِ یِمَن چھِ اَصلی سارنٕے اِسلام اَنُن یِہٕنٛزَن کِتابَن منٛز تہِ چھِ لیٚکھِتھ گوٚو اَتہِ چھِ کیٛاہ تھانۍ زیٖر آلرٔڈی دِتھ کہِ یِتھ پٲٹھۍ یی رسول اللہ صلی اللہ علیہ وسلم نَتہٕ وَن تہٕ رسول اللہ صلی اللہ علیہ وسلم ناو تہِ کیٛازِ یی ہے تیٚلہِ یِہٕنٛدٮ۪ن ویدازَن اَندَر نہ غیر مُسلِم اہلِ کِتاب گٔے أسۍ تہِ تَتہِ اوس واضح کہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ اوصاف ٲسۍ واضح یِتھ پٲٹھۍ قرآن بیان کوٚر مگر یِمَن لُکَن منٛز تہِ وٕچھنہٕ چھِ یِوان کہِ یِمَن منٛز تہِ وۄنۍ ییٚلہِ کٲنٛسہِ ووٚن یِمَن ہیوٚت تۄہہِ پَنٕنۍ کِتاب تہِ وَنان چھو کہِ اَصلی حظ چھِ تُہٕنٛدۍ سٲری مذاہِب یِم چھِ یِم چھِ ڈِلیٖٹِڈ ؤرجَنٕز کیٛاہ چھِ یعنی یہِ گوٚمُت چھُ یہِ سیلبَس کَنڈَم کیٛازِ گوٚو کَنڈَم یہِ اوس تَتھ وقتَس منٛز کُس کِتھ پٲٹھۍ پیوٚو اور پَتہٕ رَلیے اَتھ منٛز اورٕ یورٕ یورٕ ہورٕ کَتھٕ اللہ تعالیٰ ہَن اوٚن ٲخرَس پٮ۪ٹھ اِسلام تَوَے چھِ اِسلام یہِ دعوت دِوان تَمام لُکَن دُنیاہَس منٛز کہِ تُہۍ کٔرِو سا یہِ وعدٕ پوٗرٕ کہِ تُہۍ بٔنِو مُسلمان تِکیٛازِ قُرآنَن کوٚر اعلان کہِ اِسلام وَرٲے اللہ تعالیٰ ہَن ووٚن اِسلام وَرٲے ٲخرَس منٛز کانٛہہ دیٖن کَرنہٕ گوٚو قبوٗل کینٛہہ سُے چھُ وَجہ گوٚو أمِس چھُ سَمجھُن یہِ گوٚو ڈِلیٖٹ یہِ چھُ ویسے تہِ اگر کانٛہہ سیلبَس ڈِلیٖٹ گژھِ پَتہٕ چھا تَتھ کانٛہہ تَتھ پَران پَتہٕ کانٛہہ سیلبَس چھُ پَران چوٗنٛکہِ اِسلام آو سُہ سیلبَس یُس تا قیامَتھ روزِ وۄنۍ نہٕ کَرِ اَتھ کانٛہہ ڈِلیٖٹ کیٛازِ چھُ فاینَل وۄنۍ کانٛہہ پیغمبر یی نہٕ اَتھ کینٛہہ وۄنۍ یُس ڈِلیٖٹ کَرِ ہے کُنہِ اللہ تعالیٰ کَرِ ہے ڈِلیٖٹ اَتھ کُنہِ رَنٛگ نہ وٕچھ یہِ چھُ رسول اللہ سٕنٛدِس پٮ۪ٹھ یہِ نٲزِل آو کَرنہٕ یہِ گژھِ نہٕ ڈِلیٖٹ کینٛہہ یُس لاسٹ سیلبَس آسہِ کیٛاہ یُس ٲخری سیلبَس آسہِ اِنسانَن کُن اللہ تعالیٰ سُنٛد تَتھ ییٚلہِ ڈِلیٖٹ چھُنہٕ گژھُن کینٛہہ تَتھ ہیٚکہِ نہٕ ژوٗر تہِ کٔرِتھ کانٛہہ تَتھ سیلبَسَس کینٛہہ تی چھُ اللہ تعالیٰ ہَن ووٚنمُت یَتھ قُرآنَس کٔر مےٚ کیٛاہ حِفاظت اَتھ منٛز ڈِلیٖٹ گژھُن تا قیامَتھ وٲلۍ سٕنٛدِ خٲطرٕ گژھِ سیلبَس روزُن یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ یہِ چھُ تۄہہِ چھا میٛٲنۍ کَتھ سَمجھ یِوان تَوَے چھُنہٕ اَتھ نہ ہٮ۪کان یہِ ڈِلیٖٹ کُنہِ اَنٛدٕ گٔژھِتھ نہ چھُ ہٮ۪کان اَتھ کانٛہہ اورٕ یورٕ کٔرِتھ کیٛازِکہِ یہِ چھُ فاینَل سیلبَس تَوَے چھِ دھوکَس منٛز گژھِ نہٕ کانٛہہ تھاوُن اگر کُنہِ ساتہٕ کانٛہہ سَمکھِ پَنُن دوست کانٛہہ چھُنہ آسان دُنیٲوی دوست تہِ چھِ آسان وۄتھان بیٚہان کٲنٛسہِ سۭتۍ یہِ چھُنہٕ غیر مُسلِم أمِس گژھِ وَنُن دَپُن گژھٮ۪س کہِ اِسلام یُس چھُ اِسلام چھُ سُہ سیلبَس اللہ تعالیٰ ہَن تھوٚومُت ییٚمہِ ساتہٕ رسول اللہ سٕنٛدِس پٮ۪ٹھ نٲزِل گوٚو اِسلام قُرآن یہِ ہسا چھُ فاینَل پٔتِم دِن ہسا کیٛازِ أمِس سۭتۍ چھُکھ ژٕ وۄتھان بیٚہان ہمدردی گٔے یِہوٚے أمِس وَنکھ ژٕ ہیوٚو یہِ نہ دھوکَس منٛز روزَکھ کیٛاہ یہِ نہ دھوکَس منٛز روزَکھ کیٛازِ روزَکھ نہٕ دھوکَس منٛز تِکیٛازِ قُرآن چھُ وَنان اللہ تعالیٰ وَنان قُرآنَس اَندَر دَپان اللہ تعالیٰ بہٕ نَسا کَرٕ نہٕ قبوٗل وۄنۍ اِسلام وَرٲے کانٛہہ چیٖز گوٚو یہِ روٗد وۄنۍ فاینَل تَوَے وٕچھان چھُو تُہۍ بازے علما ؤتھۍ مُسلمانو منٛز تِمو ووٚن یِمَن تُہنٛدٮ۪ن کِتابَن منٛز تہِ چھِ لیٚکھِتھ کہِ فاینَل چھُ اِسلام پٔتِم نَسا چھُنہٕ بٔلکہِ تۄہہِ ہَسا چھو پنٛنیو یِمو اَتھ کِتابَن منٛز لیٚکھِتھ کہِ ییٚمہِ ساتہٕ ہَسا سُہ پیغمبر یِیو ییٚمہِ سٕنٛدۍ اوصاف یِتھ پٲٹھۍ آسَن تۄہہِ ہَسا مٲنۍزیو تَسُن گوٚو یہِ چھِ اَصلی أمِس دعوت یہِ چھِ پنٛنہِ کِتابہِ منٛز تہِ یہِ چیٖز روٗدمُت گوٚو اگر تَتھ منٛز کینٛہہ کِتابہِ منٛز کینٛہہ سامٕج چھِ گڑبڑ تہِ کینٛہہ منٛز مگر یُس یہِ بُنیٲدی کَتھ کینٛہہ چھِ یہِ رَس چھُ روٗزمٕژ موجوٗد
یہ رس روزمز کیا دراصل تران فکری یہ رس ضرورت وکین کن علمان امن ون کہ تھی وچتو پن کتاب ات کیا لکھت ام سی گئی حجت پور امن پہ اور یل حجت پور گسان یہ یاد تھا تم پچھ حالات بدل آ یل حجت پور گسان تم پچھ حالات بدل آ حالات چھنا بدل آسان تھی مگر حجت گھ پور توائے وچان اس کت کہ اس انسان گھس دھوکس من روزن کی پن کھا غیر مسلم کھانا سا یہ گھس دھوکس من تاون کی امس گھس ون صحیح کت ات پا مگر نالس من کس تھا مثلاً کھانا انسان امس ون ات پا دلیل قرآن ات پا ونان یہ نا چل اخرت من کھین تت یہ ممکن تت چھ پہ نالس تھپ تب اگر امس پتہ سلپ چل نیون کھین اے ون تین زان پہ امس دہ رات وتان بہان یہ ممکن حالانکہ ونکن دور بدل ونکن دور سی مطلب ونکس ٹیکنالوجی ذریعہ وت کت ہر اکس تین تقریباً مگر سوائے کھین لوگ تم پتہ تمہ پائے کی کیا دلیل نبر کن گھان یوت جدید دور آنے باوجود لوکن واریاہ لوک کی دیہاتن من روزان تمہ ون پتہ یہ نیٹ کیا گو تو ہو کیا گو تو یہ کیا دلیل گئی تمہن پتہ یہ پنہ کام سی بیل ہت پکان تمہیں سی پتہ توائے یہ کت رچ کت گھس ون توائے وون اللہ تعالیٰ یتن تھی یعنی اس قیامت کی اگر کھانا مان نا ات کی اگر ام خطر کھانا تیاری کر کی اگر کھانا ایمان آن نی اللہ تعالیٰ ون ام آئی ان اللہ لعن الکافرین بے شک اللہ تعالیٰ کر لانت کافرن مراد ام کر رحمت نش دور و اعد لهم سعیرا بے کر تیار اہند خطر چمکو نار گو ات تران فکر کہ اللہ تعالیٰ دیت یہ خوف کہ قیامت یہ امک انکار ہوں نی کر اگر کھانا شخص ون قیامت یہ کیا کافر بنا یہ منکر اور یہ وچان اللہ تعالیٰ ون ان اللہ لعن الکافرین بے شک اللہ تعالیٰ کر لانت کافرن و اعد لهم سعیرا بے کر تیار اہند خطر چمکون کیا نار سعیر خالدین فیہا ابدا ہمیشہ روزن یم ات مز اگر کانہ چیز مستقبلس مز ہمیشہ روزن وول آس کیا اگر کنس مستقبلس مز ہمیشہ کانہ چیز روزن وول آس ات لفظ کرنے استعمال ابدا کیا چھ کرنے اگر کانہ ماضیس مز آس مستقل رودمت یعنی ون بروٹھ کانہ چیز مستقل رودمت برقرار رودمت تت چھ ونان ازلا کیا چھ ونان یا چھ ونان ابدا ہت کیا ونان چھ ازلا توے کھانا ونان کنس ٹھیک ازلن شکس چھا بوزمت تیشرس مز ازلن گو ٹھیک پتہ پیٹھ یوت گو ازلا لفظ کم خطر پتمس خطر ابدا کت کن بر کن مستقبلس کن یتن ون اللہ تعالیٰ چونکہ مستقبل معاملہ امن روزن ہمیشہ ات مز مستقبلس کن گو اتن ون اللہ تعالیٰ خالدین فیہا ابدا ہمیشہ روزن ات نارس مز لا یجدون ولیا ولا نصیرا ام پاون کنس تی دوستس یعنی امن ہیکن کان تی دوستی تی سرپرستی کرت کی اگر ام کفرس پیٹھ موج توائی شی شو یہ شاد تھاون اس کان کافر چھ یہ شی مستحق ام کے ام سی رز کات ون رز کات گیس نی شپاوی کیا اگر چھ دپان چھو کنس انسان سن ہمدردی کرب ساری کھو تھود ہمدرد یہ شاد تھاون اگر کان مسلمان ون بکس مسلمانس خطر چھو ساری کھو تھود ہمدرد گسان بان تمس پہ اللہ تعالیٰ سن وحدنیت دعوت حض دی کیا مسلمان چھ یہ ساری کھو تھود چیز اگر وہ مسلمانس غیر مسلمس آج دعوت دی امس گھس ون یہ نا دھوکس مز روز کی اللہ تعالیٰ ہن ونمت کہ تم قرآن مز ونمت یہ کہ اسلام ورائے کر کھان دین قبول کی اس لیے وچ ٹھی پنن کتابن مز تہ یہ ان لکھ اس لیے ث بچاو پنن پان وہ گو یہ پتہ اللہ تعالیٰ تین کس کوتہ سیریس گھس یہ کت ون سی مطلب دوستی چھ امس ست بنیام چاہے سٹوڈنٹ چھ چاہے ٹیچر چھ چاہے کان چیز چھ تو امس آس اللہ تعالیٰ دن مگر کت ون کیاز کن سات انسانس خوف گھان مس وچھن اکہ دہ اکس ون مے سہ غیر مسلم تمس ون مے دس بہ ون کت ثہ کتھا چھ یہ کہ قرآن ات پا ونان اسلام ورائے چل نہ کھان چیز کی امس آو ذہنس مز یہ امس کیا آو پتہ ذہنس مز امس آو ذہنس مز اگر مے تتہ چلو نہ یہ کھین پن مذہب بہ گوس خراب بہ گوس ام پور کلم کیا پور م
مےٚ دوٚپمَس یہِ کٔلمہ پَران چھُکھ ژٕ مَر ژٕ چھُکھا مانان پَتہٕ یِتھ پٲٹھۍ دوٚپُن نہ مےٚ تھوٚو توتہِ پٔرِتھ اگر نہٕ ہُہ چَلیو کیٚنٛہہ یہِ ما چَلہِ یہِ چھِ حقیٖقت یہِ چھِ رِیَلِٹی یعنی اَمیُک مطلب گوٚو أمِس اِنسانَس دٮ۪ماغَس گژھُن خوف کہِ مےٚ گژھِ واریاہ بَر دوٚپمَن نہ یہِ چھِ مےٚ ژٕ پَرُن یہِ کیٛازِکہِ پَتہٕ چھُ وۄنۍ بَدَل کانٛہہ یعنی وَنُن چھُ أکِس اِنسانَس ییٚلہِ طٔریٖقہٕ سان اِنسان وَنہِ أمِس چھِنہ خوف پَتہٕ یہِ چھِ سٕچ کَتھاہ بہٕ چھُس سَپوز بہٕ چھُس پَران أکِس کالجَس منٛز مثلاً بہٕ چھُس دَپان ہے مےٚ چھِ یَتھ کالجَس منٛز پوٚرمُت مےٚ چھُ وۄنۍ اٮ۪کزام دیُن بٕتھِ مےٚ آو نَفرا اَکھ مٔنٛزی دوٚپنَس ژےٚ کیٛاہ پَران یہِ سیلبَس اَتھ چھی نہٕ اٮ۪کزام دوٚپمَس تیٚلہِ کَتھ چھِ دوٚپنَس کہِ یہِ سیلبَس چھِ یَتھ چھِ اٮ۪کزام یہِ چھِ اَمے ساتہٕ گَرِ دَپان ماے شیر بَتہٕ لاگان بوٗٹھ دوران شہر یوٗنیورسٹی منٛز سیلبَس کِہیٖنۍ بَدلو یَتھ کیٛاہ گٔے دٔلیٖل کیٛازِ یہِ چھِ دَپان وٕنہِ چھِ اٮ۪کزامَس 15 دۄہ بہتر چھِ سیلبَس یِہوٚے کَرُن تیٲری کُنہِ وِنۍ طٔریٖقہٕ گژھو کیٛاہ پاس یہِ چھِ فِطرت کیٛازِ نَتہٕ چھِ أمِس پَتہ بہٕ گژھٕ اٮ۪کزام دِنہِ اَتہِ آسہِ پیپرَس منٛز سورُے تہِ یہِ نہٕ مےٚ پَیی آسہِ بہٕ گوٚژھ خراب یہِ چھِ اَسہِ دُنیاوی طور سَمٕجھ یِوان تَوَے وٕچھُکھ تُہۍ آز اگر 11th کَلاسٕکۍ سٹوٗڈَنٛٹ وٕچھو تِم چھِ تھٔپہِ تھٔپہِ ژھانڈان بُک سٮ۪ٹرَس دوٚپمَس چھِ سیلبَس دِ حظ بہٕ چھُس دَپان وٕنہِ حظ لَگہِ ہَفتہٕ ہے کیٛازِ چھُکھ نہٕ اَنان ژٕ یوٗتاہ خراب گژھو یہِ چھُنہ مطلب یہِ کیٛازِ چھِ أمِس یہِ وَنان تِکیٛازِ أمِس چھِ پَتہ یہِ ہو یارٕ یہِ کیٛازِ چھُنہٕ مےٚ سیلبَس دِوان مےٚ چھِ بٕتھِ اٮ۪کزام أتھۍ مےٚ نَے چھُنہٕ ہُہ چَپٹَر پَرنُے بہٕ کَتھ پَرٕ بٕے مےٚ یہِ چَپٹَر پَرُن چھُ بہٕ کیٛازِ نہٕ یہِ پَران مطلب یہِ چھُ اَصلی اَتٮ۪ن گژھان کہِ مےٚ گوٚژھ نہٕ دھوکہٕ لَگُن یِتھَے پٲٹھۍ چھِ گژھِ یاد آسُن بیٚیہِ چھِ حقیٖقت شاید چھُنہٕ تۄہہِ سَمجٲیِتھ ہٮ۪کان یہِ کینٛہہ اِسلام چھُ تیوٗت حق یِتھ پٲٹھۍ اَسہِ دُہل تَران چھِ فِکرِ چھِ دُہل یِتھَے پٲٹھۍ چھِ اِسلام حق مگر مُشکِل چھُ یہِ کہِ اِنسان سٕنٛز ذہنَن منٛز چھِ شُبہات تہٕ شکا شخصی منٛز وٕنۍ شُبہات تہٕ شخص چھَنہٕ یہِ چھِ رِیَلٹی یہِ چھُ حق تہٕ پَزَر مگر یہِ پَزَر چھُنہٕ شاید تَگان اَسہِ سَمجھُن کینٛہہ نَتہٕ چھِ حقیٖقت ہٮ۪وان حق چھِ یی یہِ کِس ہا رسول اللہ سُنٛد فرمو اَتھ چھَنہٕ پھیرٕ فرق ذرا برابر تہِ کُنہِ جایہِ گژھن واجِنۍ کینٛہہ یہِ اوس صحابَن توٚرمُت فِکرِ اَسہِ چھِ کھٔژمٕژ دُنیٲوی گَرٕ تہِ دٮ۪ماغَس نَتہٕ چھِ یہِ سیوٚد کَتھ نَتہٕ چھِ اِنسانَس یہِ چھِ فِٹ کَتھ اَتھ منٛز شخص شُبہات گُنجٲیشی کُنہِ جایہِ یہِ چھِ حق تہٕ پَزَر یہِ کِتاب وٕچھ تہٕ بَزایَتھ کُن یہِ چھِ اَسہِ کانٛہہ دَپان ہے بہٕ وٕچھ ہا رسول اللہ سُنٛد یِم معجزات گٔے صحابو وٕچھ بہٕ تہِ وٕچھ ہا کینٛہہ قۄران چھُ تھوٚد معجزٕ قۄران چھُ تھوٚد معجزٕ کِتاب وَنَن وول کلام چھُ یہِ اللہ تعالیٰ سُنٛد اَسہِ کٔمۍ واتنو یہِ رسول اللہ صلی اللہ علیہ وسلم یہِ تہِ چھُ وَنان اَتھ منٛز دَپان چھُ اللہ تعالیٰ وَن مےٚ چھَنہٕ قیامتہٕ کِس بارَس منٛز پَتہ کِہیٖنۍ یہِ کَر گژھِ اگر کٲنٛسہِ پَنٕنۍ کِتاب آسہِ سُہ لیکھِ قیامت گژھِ تٔمِس چھا تیٚلہِ وَنُن ضروٗری یہِ کَر گژھِ یہِ چھِ سَرَنڈَر گژھان اَتٮ۪ن کہِ نا ہو یہِ کِژھا ہیٚرِ آ تی چھُ یہِ چھِ تِتھَے پٲٹھۍ گوٚو وَنُن چھِ یہِ کَتھ کہِ یہِ چھِ حق تہٕ پوٚز یہِ پَزِ تسلیٖم کَرُن دُنیاہَس منٛز ہر اِنسانَس أسۍ پَزِ نہٕ دھوکھَس منٛز روزُن کینٛہہ کیٛازِ یہِ چھِ بوٚڑ بار تاوان کہِ اگر یہِ اَتٮ۪ن دھوکھَس منٛز روٗز کیٛازِ یہِ ہیٚکہِ نہٕ پَتہٕ ہورٕ واپَس یِتھ مٔرِتھ یہِ ہیٚکہِ نہٕ واپَس یِتھ دُنیاہَس منٛز وَتہٕ کینٛہہ أمِس چھِ یِہوٚے وقت سُدھرنُک تہٕ سنٛبھلنُک أمِس چھِ یِہوٚے چیٖز یعنی یہِ گژھِ ہمدردی آسٕنۍ تَوَے ووٚن مےٚ اگر کٲنٛسہِ غیر مُسلِمَس سۭتۍ تُہۍ بہتریٖن ہمدردی وٕچھِو کَرٕنۍ اَتھ بہتریٖن ہمدردی منٛز چھِ یہِ کَتھ تَس واتناوٕنۍ ضروٗر کہِ بایا دھوکھَس منٛز روٗزِن یَتھ چھےٚ یِتھ پٲٹھۍ دٔلیٖل گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ اللہ تعالیٰ ہَن ووٚن ییٚتٮ۪ن یہِ کَتھ نہٕ پاوَن یِم کانٛہہ دوست ؤلی کیٛازِ ٲخرَس منٛز پھَسیو نَفر پھَسیو وَلا نصیٖرا بیٚیہِ پاوَن نہٕ یِم کٲنٛسہِ مَددگارَس کینٛہہ یِمَن ہیٚکہِ نہٕ پَتہٕ مَدَد کٕہٕنۍ کٔرِتھ تَتہِ کَتہِ چھِ پَتہٕ کُس بَنہِ دوست کُس بَنہِ أمِس سرپرست کُس بَنہِ أمِس کیٛاہ پَتہٕ مَدَد کَرَن وول کٕہٕنۍ کیٛازِ اَتہِ چھِ تیُتھ فالٹا نَفرَس أمِس چھُنہٕ مۄکلان پایی کینٛہہ اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ ییٚتٮ۪ن اللہ تعالیٰ فرماوان یوم تکلب وجوههم فی النار یقولون یا لیتنا اطعنا اللہ و اطعنا الرسولا ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ فرماوان دَپان سُہ دۄہ یعنی قیامتُک دۄہ تکلب وجوههم فی النار پھِرنہٕ یِن أہٕنٛدۍ بٕتھۍ نارَس منٛز پھِرُن مُراد گوٚو یِتھ پٲٹھۍ ژٕ ماز بُزنہٕ وِزِ پھِرُن دِوان چھُکھ ماز پھٔلِس کہِ اَکٮ۪ن تہِ گژھِ یُن پُختہٕ تہٕ بیٚکٮ۪ن تہِ گژھِ یُن یہِ پُختہٕ اللہ تعالیٰ وَنان یِتھَے پٲٹھۍ یِن أہٕنٛدۍ کُفارَن ہٕنٛدۍ کیٛاہ یِم بُتھۍ اِنکار کَرَن والٮ۪ن ہٕنٛدۍ بُتھۍ یِن نارَس پٮ۪ٹھ پھِرنہٕ مگر ییٚمہِ ساتہٕ یہِ حال گژھِ أکِس اِنسانَس تُہۍ چھُو اللہ تعالیٰ کوٗتاہ رحیٖم چھِ تٔمۍ ووٚن اَسہِ أمۍ پھَسنُک وَہہِ ذٔریعہٕ گۄڈنٮ۪تھٕے یہِ نہ تُہۍ اَتھ منٛز پھٔسِو ووٚنُن نہ أسۍ چھِنہ وٕنکٮ۪س بہٕ وٕچھان قۄران کانٛہہ اللہ تعالیٰ کیٛاہ وَنان چھِ یہِ نہ پھٔسِو یہِ نہ بُتھ یِن پَتہٕ نارَس پٮ۪ٹھ کیٛاہ تٕہٕنٛدۍ پَیہِ نہٕ
ییٚتٮ۪ن اللہ تعالیٰ وَنان وۄنۍ دَپان پَتہٕ کیٛاہ وَنَن یِم وۄنۍ پھَسیٛاو نَفع لوٚگ تاونَس یہِ نارَس پٮ۪ٹھ یہِ بُزنہٕ أمِس بُتھ اللہ تعالیٰ فرماوان یقولون یِم کیٛاہ وَنَن یِم وَنَن یا لیتنا اطعنا اللہ واطعنا الرسولا یِم وَنَن اے کاش اَسہِ آسہِ ہے اِطاعت کٔرمٕژ اللہ تعالیٰ سٕنٛز بیٚیہِ آسہِ ہے اَسہِ اِطاعت کٔرمٕژ رسوٗل سٕنٛز وٕچھ کوتاہ چھِ یہِ کیٛازِ اَمہِ ساتہٕ پھورے أمِس أمِس تَرِ فِکرِ اگر مےٚ اللہ تعالیٰ سُنٛد بوٗزمُت آسہِ ہے اگر مےٚ تَسُنٛد مونمُت آسہِ ہے اگر مےٚ پیغمبر سُنٛد مونمُت آسہِ ہے مےٚ گژھِ ہے نہٕ یہِ حال اور یُس یہِ کَتھ چھِ ییٚمہِ اُمتٕکۍ یِم نہٕ مانن وٲلۍ چھِ کُفار چھِ یِم تہِ وَنن یہِ کَتھ اَسہِ آسہِ ہے مٲنمٕژ رسول اللہ صلی اللہ علیہ وسلم کَتھ اَسہِ آسہِ ہے اللہ تعالیٰ سُنٛد مونمُت یِم پٔتمہِ اُمتہٕ چھِ تِم تہِ وَنن اَسہِ آسہِ ہے اللہ تعالیٰ سُنٛد مونمُت یُس تَتہِ آسہِ ہے کٲفِر تِم تہِ وَنن اَسہِ آسہِ ہے مونمُت بیٚیہِ آسہِ ہے أمِس پیغمبر سُنٛد مونمُت یُس تِمن کُن سوزنہٕ آ وٕچھ کِتھ پٲٹھۍ چھِ یعنی وٕچھ مسلہٕ کہِ واریاہن اِنسانن چھُ سَمجھ یِوان دُنیاہَس منٛز کہِ اَسہِ پَزِ مانُن اللہ تعالیٰ سُنٛد واریاہن اِنسانن سَمجھ یِوان کہِ اَسہِ پَزِ مانُن پیغمبر سُنٛد مگر اَتھ کُس رُکاوَٹ چھِ اَتھ چھَنہ کینٛہہ رُکاوَٹ بٔڑ رُکاوَٹ چھِ اَتھ پنٛنٮ۪ن ہُش مُش زِٹھٮ۪ن ہٕنٛز کَتھ بوزٕنۍ تۄہہِ چھا مےٚ کَتھ تَران فِکر ییٚتہِ چھِ دیٖنی تنظیٖمَن تہِ گوٚمُت یہِ کیٛاہ گوٚمُت چھُ مےٚ چھُ وارٕ اَکہِ دۄہ ووٚن مےٚ أکِس شخصَس دوٚپُن ہے ژٕ حظ چھُکھ یِتھ پٲٹھۍ وَنان یِتھ پٲٹھۍ یَتھ جمٲژ مُتعلِق ؤنِتھ ژےٚ کیٛاہ تھانۍ کَتھ مےٚ دوٚپمَس آ لوٚگ یہِ شوریٛاو یہِ تھوڑا اورٕ یہِ چھُنہ قۄدرٔتی ییٚلہِ جماعت پَرَس کانٛہہ آسان شوران پَتہٕ یہِ نہٕ سَنان کہِ کَتھ کیٛاہ ؤنِتھ مےٚ دوٚپمَس یہِ ترٛاو ژٕ فِلحال یہِ سوال اَتہِ فونسٕے پٮ۪ٹھ ووٚن مےٚ أمِس مےٚ دوٚپمَس ژٕ ترٛاو یہِ سوال اَتہِ گۄڈٕ ژٕ مےٚ بہٕ پرٛژھے ژےٚ کیٚنٛہہ سوال ژٕ دِ مےٚ تَتھ جواب دوٚپُن اہن حظ وَن حظ مےٚ دوٚپمَس اگر کانٛہہ شخص رسول اللہ صلی اللہ علیہ وسلم قبرِ شریٖفَس نِش گژھِ پَتہٕ وَنہِ تَس یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کَر مَدَد ٲسۍ زَن کَر مَدَد بےٚ کَسَن کَر کیٛاہ دَستگیٖری یہِ کیٛاہ چھِ دوٚپُن اَستغفِر اللہ شِرک کیٛاہ وَنو گۄناہ تٔمۍ أمۍ أمِس کٔر فِطرَتَن کٲم دوٚپُن ہے شِرک کِتھ پٲٹھۍ گژھِ کانٛہہ رسول اللہ سُنٛد قبرِ شریٖفَس پَتہٕ مَنگہِ یِتھ پٲٹھۍ تِمَن مَدَد تہٕ پَتہٕ دَپہِ یِمَن دَستگیٖری کٔرِو مےٚ دوٚپمَس ووٚنُتھ نہ ژےٚ یہِ کَتھ دوٚپُن اہن حظ مےٚ دوٚپمَس مگر یہِ چھِ چانہِ کِتابہِ منٛز یہِ کَتھ لیٚکھِتھ ہے دوٚپُن بہٕ چھُس نہٕ مانان یہِ وٕچھو کَتہِ کَتہِ بَدلہِ اَسہِ سٹیٹمٮ۪نٛٹ اگر أمِس توٚر پنٛنہِ أمِس سیٚدِ دٮ۪ماغ سۭتۍ فِکرِ اوٚتُے سوٗنٛچِن فِطرت دوٚپُن نہ شِرک چھُ گژھان وۄنۍ ییٚلہِ أمِس ووٚن مےٚ یہِ چھِ چانہِ کِتابہِ منٛز لیٚکھِتھ چانہِ جمٲژ سٕنٛز کِتابہِ منٛز لیٚکھِتھ وۄنۍ کیٛاہ ووٚن أمۍ اَتہِ نی کیٛاہ کوٚر أمۍ سُہ وارٕ یُس اللہ تعالیٰ سُنٛد بوزُن اوس یُس اللہ تعالیٰ سٕنٛز رسوٗل سُنٛد بوزُن اوس تہِ ترٛووُن مگر پنٛنِس زٔٹھۍ سُنٛد مونُن اگرچہِ یِم کَتھ ییٚتٮ۪ن لیٚکھِتھ چھِ یِم وَنَن تِم یِم زَن کُفار چھِ مگر تِم مُشرِک یِم پنٛنٮ۪ن زِٹھٮ۪ن ہٕنٛز اِطاعت کَرنَس منٛز شِرک مانان چھِ یِمَن تہِ پیٚیہِ یُتھُے تاوُن کیٛازِ یِمَن تہِ چھِنہٕ پَتہٕ جَنتَس گژھُن کینٛہہ اَکھ گوٚو بےٚ خبر چھُ کانٛہہ بیٛاکھ گوٚو تسلیٖم کَرُن اِتھۍ زٔٹھۍ یِم چھِ پانہٕ آسان گُمراہ یِم چھِ بیٚکِس ژھٕنان گُمراہ کٔرِتھ یِمَن لوٗکَن ییٚتہِ زیُٹھ اوس گُمراہ تٔمۍ ژھُن کانٛہہ گُمراہ کٔرِتھ زِٹھِس گُمراہَس تہٕ لۄکٹِس گُمراہَس یُس أمۍ گُمراہ ژھُن کٔرِتھ سُہ لَڑٲے چَلہِ ٲخرَس منٛز یِمَن قُرآنَن چھِ یہِ لَڑٲے کٔرمٕژ واریاہَن جایَن بیان یِمَن کُس بَکواس گژھِ پانہٕ گژھِ تہِ ضروٗری یُس زِٹھۍ سٕنٛدِ سۭتۍ تاونَس لوٚگ تٔمۍ تھوٚو سُہ دھوکَس منٛز کٲنٛسہِ دِوان توحیٖدٕچ کِتاب یِنہٕ پَرنہِ تھاوان ٹاٹھَس تَل أمِس دَپان ژٕ کیٛازِ چھُ دَپان مےٚ چھِ زِٹھۍ ہُنٛد کِتاب پٔرۍ زَن گوٚو اَمیُک مطلب گوٚو أمۍ چھِ أمِس گُرۍ سٕنٛدۍ پٮ۪ٹھ ترٛوومُت یہِ کیٛاہ أچھَن پٮ۪ٹھ یہِ پَٹہٕ دوٚپمُت چھُنَس یُس یَپٲرۍ راسہِ بہٕ درٛسہٕ دِمَے تَپٲری لٔمزِ چاہے کیٛاہ تہِ گژھِ یہِ چھُ أمِس تھوٚومُت أمۍ وہمہٕ دوٚپنَس ہیو یہِ پَٹہٕ تُلۍزَن تھوٚد کینٛہہ تَوَے چھِ یِم پَتہٕ کھۄژناوان بے شَک چھُ علماہَن نِش علم حٲصِل کَرُن پنٛنہِ دَنٛدرٕ چھَنہٕ وَننہِ کینٛہہ علماہَن نِش چھُ گژھُن علم حٲصِل کَرنہِ بے شَک چھُ سُے وَتھ علم ہیٚچھنٕچ مگر یِتھ پٲٹھۍ چھُنہٕ دھوکَس منٛز کانٛہہ نَفر تھاوُن ہے یہِ پٔرۍزَن یہِ کِتاب توحیٖدٕچ کینٛہہ یہِ پٔرۍزَن کینٛہہ یہِ پٔرۍزَن کینٛہہ یہِ چھُ یِمَن تَوَے آمُت پَٹہٕ ترٛاونہٕ کیٛازِ ہُمَن چھِ تَران فِکرِ اگر أمِس یہِ کَتھ سَمٕج آے مےٚ چھِ وارٕ یاد وقت اَکھ اوس آز برونٛہہ 10 ؤری یا 15 ؤری
بہٕ گوس أکِس جایہِ أکِس عٲلمَس دوٚپ ہے مطلب اَسہِ دِیو سا عٲلِم یہِ حٲفِظ یہِ پَرنایِکھ تَراوی کیٛاہ چھِ حٲفِظ آو أمۍ پَرنٲو تَراوی اَسہِ تہِ پٔر مگر حٲفِظ ییٚلہِ درٛاو یہِ لوٚگ وَننہِ ہے اَصلی ہے چھِ توحیٖدٕے دعوا اَصلی چھِ یہِ پَزَر أمِس آو تہِ سَمٕجھ یہِ قرآن أمۍ پانہٕ حِفظَس منٛز کوٚرمُت اوس پَتہٕ آے بیٛاکھ گٔے زٕ ترٛےٚ پَتہٕ ییٚلہِ سوٗز نَفرَس عٲلمَس دوٚپُس ہے ژٕ کَر تہٕ کٲم سوزتَن اَکھ حٲفِظ بہٕ سوزٕ نہٕ کینٛہہ ترٛےٚ سوٗزِم تِم گٔے اوٗرۍ یعنی یہِ چھُ غرض وَنُن کہِ اَمیُک مطلب گوٚو یہِ چھُ کھۄژان یہِ چھُ أمِس چھُ اَمیُک چیٖزُک پرٛہ اگر أمِس قرآن سُنت سیوٚد واضح گوٚو یِتھ پٲٹھۍ چھِ یِنا مانہِ پَتہٕ دٔلیٖل کٲنٛسہِ ہٕنٛز یہِ کیٛازِ چھُو تُہۍ أمِس کَران کیٛاہ اَتھ پرٛژھ مےٚ اللہ تعالیٰ اَکہِ دۄہ ہِدایت دِنہٕ وول چھُ اللہ تعالیٰ تَوَے چھِ أسۍ منٛگان یا اللہ تِمن لوٗکَن کَر ہِدایت یِم وٕنکیٚنَس یَتھ کٔشیٖر منٛز شِرکَس منٛز پھَسیمٕتۍ چھِ تِمن لوٗکَن کَر ہِدایت تِمن مُسلمان یِم دُنیاہَس منٛز شِرکَس منٛز پھَسیمٕتۍ چھِ کیٛازِ کہِ ہمدردی چھِ یی ہمدردی چھِ یی وَنناو کیٛازِ أمِس خٲطرٕ چھُنہٕ یہِ ٹھیٖک یہِ گژھِ خراب گوٚو تَوَے چھِ یہِ چیٖز وٕچھُن بے شک چھُ علماہَن ہُنٛد مانُن مگر تِتھَے پٲٹھۍ یِتھ پٲٹھۍ دیٖنَن ووٚن یہِ نہٕ کینٛہہ شِرک تہِ آسہِ کُفُر تہِ آسہِ ژٕ دَپَکھ توتہِ چھُس بہٕ مانان کیٛازِ فَلٲنی چھِ وَنان گوٚو تَوَے چھِ اَکھ بٔڑ رُکاوَٹ چھِ اِنسانَس حَقَس تانۍ واتنَس گژھان أمِس چھِ پنٛنٮ۪ن زِٹھٮ۪ن ہٕنٛز طاقت آسان زِٹھٮ۪ن مُراد گوٚو ہاں اگر یِم زِٹھۍ حَقَس پٮ۪ٹھ آسان تیٚلے اوس آسان مگر یہِ چھِ نا حَقَس منٛز تہِ أمِس زِٹھۍ سُنٛد بوزان یہِ تہِ چھِ بوٚڑ اَکھ تاوان یہِ چھِ أمِس فان کَران یہِ چھِ أمِس خراب کَران واریاہ مےٚ چھِ وٕچھمٕتۍ واریاہ لُکھ چھِ تِم بوزہان یہِ توحیٖد واریاہَن لُکھ چھِ تِم کَرہَن کینٛہہ نَتہٕ کینٛہہ مگر تِمَن چھُ خوف اگر میٛٲنِس زِٹھِس پَتہ لوٚگ وۄنۍ کیٛاہ بَنہِ اَمہِ خوفہٕ منٛز نیٖرِو تُہۍ نٮ۪بَر اگر تُہۍ اللہ تعالیٰ ہر نٮ۪مازِ رکعت منٛز وَنان چھُو اِہدِنَس صِراط المُستقیٖم مگر پَنُن پان چھُو زنٛگَن منٛز تھاوان رَزٕ گٔنٛڈۍ گٔنٛڈۍ تُہۍ کِتھ پٲٹھۍ چھُو تیٚلہِ یہِ دعا سیوٚد کَران اگر بہٕ منٛگہٕ اللہ تعالیٰ یا اللہ مےٚ آو صِراط المُستقیٖم مےٚ چھُنا پَنٕنِس پانَس رَزٕ ترٛاونہِ تِم غلط رَزٕ یَلہٕ بہٕ تھاوٕ پَنُن پان رَزو سۭتۍ گٔنٛڈِتھ بہٕ چھُس یَتھ وُپِس گٔنٛڈِتھ مےٚ چھُ روزُن وُپِس گٔنٛڈِتھ ہورٕ چھُ وَنان اللہ تعالیٰ عیٖدِ صِراط المُستقیٖم اَہن حظ ژےٚ رَزٕ تھایا تَنگَن گٔنٛڈِتھ تَوَے چھِ اِنسان گژھِ ہِمت کَرُن اگر قرآن چھِ سُنت چھِ صحیح دیٖن چھِ رسوٗل صٲب فرمو اور کِبار علماء سَمجاوان چھِ ژےٚ کیٛازِ چھِ تھوٚمُت یہِ یعنی ژٕ چھُکھ دَپان وۄنۍ کیٛاہ بَنہِ بَس بہٕ چھُس یَتھ پَچہِ پَکان اَمے دٔنٛدرِ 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 مےٚ چھِ اَمے دٔنٛدرِ مَرُن تہِ یِمو مان ژٕ ژٕ دَپ اللہ تعالیٰ یا اللہ بہٕ چھُسے پَنُن پان ترٛاوان یَلہٕ مگر مےٚ واتناو صِراطُم مُستقیٖمَس تانۍ یہِ چھِ دعا تَوَے چھِ یِم مُخلِص اِنسان آسان چھِ یِمَن اِخلاص آسان چھِ کیٛازِ گژھِ یاد تھاوُن کانٛہہ تہِ یُس مذہبی تنظیٖم آسان چھِ دیٖنی تنظیٖم مُسلمانَن منٛز یُس گۄڈنیُک ؤرکَر آسان چھِ مُراد چھُ یُس بُنیٲدی سطحَس پٮ۪ٹھ تَلہٕ کَنۍ آسان چھُ مےٚ چھُ وٕچھمُت یہِ اَکثر چھِ یِمو منٛز یہِ آسان یِم چھِ آسان یَژھان أسۍ کَرہون اللہ تعالیٰ رٲزۍ کٔنۍ تہِ چاے کٔرۍتو تُہۍ سَرٕے مگر یُس أمِس ہیوٚر سطح آسان چھِ یُس أمِس زِٹھ آسان چھِ اگر تِم غلط ٲسۍ یہِ بِچور تہِ چھُ أمِس غلطُک شُکار گژھان أمِس اِنسانَس اگر تَڑپ چھِ بہٕ واتہٕ ہا حقُک دیٖن کیٛاہ چھِ صحیح دیٖن کیٛاہ چھِ أمِس پَزِ اللہ تعالیٰ ہَس پوٗرٕ پٲٹھۍ اِخلاص سان منٛگُن یا اللہ اگر حق تہِ چھِ یہِ قرآن سُنت وَنَن وٲلۍ وَنان چھِ تیٚلہِ واتناو مےٚ توٚتُے أمِس چھا تی وات وَنُن اگر یہِ مُخلِص آسہِ اَتھ منٛگنَس منٛز اللہ تعالیٰ کَرِ کانٛہہ نَتہٕ کانٛہہ سبیٖل یہِ واتہِ کوٚت یہِ واتہِ حَقَس البتہ اَتھ حَقَس کُن یِنَس پٮ۪نَے ژےٚ مُشکِلات تُلٕنۍ یُس عٲلِم ژےٚ راتھ اوسُے وَنان ژٕ چھُکھ زَبردست زٲہِد تہٕ عٲبِد پَگاہ وَنی یہِ گوٚو گُمراہ تہِ وَنی ژےٚ یہِ تہِ وَنہِ ضروٗری کیٛازِ یہِ چھُنہٕ اَمہِ موٗجوٗب کینٛہہ یُس یہِ گُمراہ أمِس وَنان چھِ أمِس چھِ پانَس پَتہ یہِ گوٚو نہٕ گُمراہ کینٛہہ أمِس چھِ پانَس پَتہ أمِس چھِ تَران فِکرِ أمۍ سُنٛد ایٖمان چھُ صحیح یہِ بَچاو مگر یہِ چھِ اَمہِ موٗجوٗب أمِس وَنان یہِ گوٚو گُمراہ تاکہِ یِم أمِس باقٕے اَتہِ بَچان چھِ تِم گٔژھۍ نہٕ اوکُن گژھٕنۍ یہِ چھِ بَچاوان تَتھ أمِس چھِ باسان کھِلہِ منٛز ژوٚل اَکھ نَفر یہِ چھِ دَپان کھُلُے گوٚژھ نہٕ ژَلُن بَے پَتہٕ ڈوٗم روزٕ تہٕ روزٕ کَس روچھ ہے روزٕ تہٕ روزٕ کَس تَوَے گژھِ ہِمت آسٕنۍ وٕچھو بہٕ وَنو تۄہہِ اَکھ وقت اوس یہِ اوس مُشکِل چیٖز أکِس اِنسانَس یعنی توحیٖد سَمجھُن مگر وقت آو أمِس اِنسانَس آو وارٕ وارٕ سَمجھ أکِس بیٚکِس أمۍ سٕنٛدِ سۭتۍ آو پَتہٕ بیٚکِس تہِ سَمجھ ماحول بَنیٛاو
بیس تہ لوگ پتہ نا دوپن اخر بہت کر یہ حق تو یہ پز ات کیا ون دین سیود تو صاف یہ کھان نفر کر لکھ کتاب پہ دپ ہے یہ پزر کہ ونکس تہ ہاں رسول اللہ مز وچت سیود بروہ کن ونکس تہ ہک وچت اللہ تعالیٰ بروہ کن ونکس تہ ہک وچت کان یہ گمراہی ہز کت توے کران تاز یہ توے امس پتہ پن جائے اگر ام حدیث بوز ات بوز رسول اللہ صلی اللہ علیہ وسلم کیا فرمومت کہ یت دنیا من چھ ممکن سہ وچان اللہ تعالیٰ اگر ام یہ کت بوز رسول اللہ صلی اللہ علیہ وسلم کیا زبان مبارک کت ام حض مان پہ ہُدلی توے اس حق پہچانان اس قرآن سنت پہچانان امس پہ سمجھ کہ ان لکن لوگ گمراہ ونان امن ہا اصل حق پتہ امس کران فکر ہو نفر بوڑ بار باعزت ماننا یہ ماننا شاید علم وول شخص مگر امس تران فکر یہ علم سی کہ یہ اول نمبر گمراہ مگر یہ تیل یل گوڑ حقچ معرفت امس گھ پہچان گھ پہ امس سمجھ توے ام چیز ضرورت کہ یتن اس وچان کہ یہ رکاوٹ گھس نا پن بندس کی مجھے وار یاد یم سات بہ گوس پنس استاد نش پرنے یل بہ پرنے گوس مے آئے بالکل پن ساتھی یم مے اس دبک اس پرو نا ایت کی اصل پٹ حالے بہ ون تمن اس اخلاص کی تمن اس پن پٹ اخلاص مگر تمن ون مے تو کیا زگ سن دبک اس ایت قران اس پن نی تشریح کر کیا ون مے ون تمن اخ کا تمن کیا ائے رکاوٹ تم اس کینسن دینی تنظیمن سیت ظاہری دینی تنظیمن سیت بڑا تعلق تھا تم اس زٹھو رکائی تم اتفاق امس نش استاد سن گشو پرنے میں دم بشس نہ تمو انسانو منس کی میں ون تو اسے انجینئرنگ کران اسے اللہ تعالی ان عقل دسمس اسے پنے سوسائٹی من اوت ریٹن تو باقی چیز کرم کوالیفائی اسے وات بڑس بارس کالجس من میں ون تو اس کیا شور چھا اس کری استاد ائی تھا کھنائی گاس مے دس بوجو کا اس کرو ات پہ وچو تھی اس میٹنگ کران ات بارس مس تم ساتھی جی ونکس تھی اس میٹنگ کران ات بارس مس چیر تو صبح تھی گھوا نہ گھوا مگر مے ون ہر میٹنگ مزن یہ مے دمک اس گھو وچو بونو مے دمک اس گھو اس پرو گڑ عربی امس نش کیا پرو عربی تم اس پائے اس گئے عربی مے دمک عربی پرس وچو اس تو تو بوزو نس انسن فلال قران اس تشریح کی ایتی ون بک تھو سائلنٹ پہ بوزان بوزان مت فلحال پک یل اس عربی سمجھ یہ پتہ اگر تی اسو قرآن مز لکھت یہ ونان تیل لاجمن سارے مان اگر نی تی اس ونان کہ یہ قرآن مز لکھت بس گوڈنک امس نالس استاد تھپ دپ ٹھیک چھ ادل بدل ون مے کیا کر تمو کیا کر تمو اس عربی اخس پورمت کیا اس پورمت ون اس آغاز ہمو زٹھو رکو تم دپا ہو یم اور گسو تو گسو گمراہ با اخ چھس مے دپ نہ بہ منگ اللہ تعالی اس مے ہاو سز وات بہ وچ پران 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 بہ عربی گوس پران چ اتی عربی پر اتی زتر کتاب پت پر ناو تی ہوتی شہیز کیا تھا پر لو پتہ اتی اچ لکھ مے دپ اتی اش ای لکھ دی ونان چ اس لیے یہ ضروری مان پتہ کر تمو نفرو یم زٹھو رکے تم چھ ونت مران تہ چھرکس مس تم چھ ونت مران تہ چھرکس مس مگر رکاوٹ چھ تمن پنن زٹھ اکلی گژھ کم ہن انسان اس اللہ تعالی بند بنائی ہدایت اس اللہ تعالی ستین ہدایت چھن کنش شخص ستین کی کیا اس گژھ کان گمراہ بزن گژھ کنش مزم عربی پار بہ کیا اس گمراہ گمراہ یل اللہ تعالیٰ ویس کرن تیل گژھ پتہ ہوپر احمد نش عربی پرت گژھ نا من چھ ام چھ تھاما اچھن پٹ یمن مگر بشس تمن پنن باین ونا بشک ونا تو نیرو ہنا کرو تو ذہنس وسط پد تو بشو گڑی قران سنت کا چھا غلط ماش کہ ونا حدیث ما چھ نہ بخاری اس مس حدیث ما چھ نہ مسلم اس مس ایک امشان چھ اللہ تعالیٰ ما چھ نہ ونا نی ماش پنن ونا کی ز کر سر ژے لگا محنت اور ژٕ وٕچھکھ انشاء اللہ یم ژےٚ قرآن سنت حقیقی وننے ژٕ وٕچھکھ اکھ اکھ کتھ نیری ژےٚ کیاہ پز
مگر اتھ چھ کینہہ ہمت کرن اتھ چھ محنت کرن اتھ چھ وچھن اتھ چھ یہ مے چھ وچھمت اس چھ مفتی صاحبس اکس پرنہ گسان تتہ اس زترہ آلریڈی تم چھ پان وکنس مفتی تم پان وکنس مفتی اس چھ گوٹ پرنہ گسان اندر چھ دیوان مفتی صاحب درس حدیث درس نبر درائے دپک ہے سہ چھ ونان تہ چھ ونان ات پٹ وسیل کس بارس ہوت مز یت مز مے دمس اہن ونانے چھ دپک ہے اش تہ باسان تی کیا چھ باسان مے دمک تہ کن ہمت تہ ہے ونکس آخری کلاس مز پران چھ مفتی صاحبس نش تہ تو ونان اندری ون اش باسان ات پٹ یہ نہ ہمت کی یہ نہ ہمت تھا تہ یہ کس گو یہ گو دین پر دین گیا پر امام شافی رحمہ اللہ دین گیا پر امام احمد حنبل رحمہ اللہ دین گیا تمن پر تم جم کے پنن استاد سے احترام عزت مگر جم کے زن تم سات محاذ لگا یم سات استاد اور کت ونان یم سات یور تم کت ونان مگر تم بڑ سٹھا گہری سہ محبت تعلق اس پانی شاگرد استاد یوت تعلق اس آسان استاد تہ ام سی برداشت یہ بحث کر اور شاگرد تہ اس وچان استاد کیا میں ونان محبت اس برقرار روزان مگر نتیجہ درو ہیز کہ اصلس کن اس کوشش گھن یل ابو حنیفہ رحمہ اللہ سند شاگرد زمن صاحبین ون صاحبان امام محمد رحمہ اللہ یس معطا محمد حدیث کتاب امام ابو یوسف رحمہ اللہ یل تمن دون شاگردن ہن مسائل پنس استادس ابو حنیفہ رحمہ اللہ ستتھ پرسنٹ یا پنچاہ پرسنٹ مانت یل تم خلاف گسان پنس استادس تمن ہند فتوا یل تمن تھی گمراہ ہوں ون تھی کیا بکس گمراہ تشا کت سمجھ اگر تھی امام محمد رحمہ سن وچو معطا محمد یا تسند وچو سہ طرز تو انداز تہ تر فکر کہ کوتا جذبہ اوسمت امس انسانس کہ رسول اللہ سم اس کت ون سی مانے اس پن استاد ون تمس کیا اس علم تم سات یہ مان اب وچو سہ جذب اور سہ جذبہ اس وقت آسان یہ ونک طالب علم تو ونک استاد سمس تھوان گنڈت زنگر رز نہ ون یہ کت کہ اس یہ طوفان وتھان امس نفرس کہ یہ پتہ ون یم سات شرکس مز کہ نفر پھسو پتہ یل موت ات پہ لوگ تاونس آخرتس من یہ مسلمان لوگ نا تاونس یم شرک شرکس پہ مول پتہ ون یہ آخرتس من ہے بہ کورہ پنو زٹھو گمراہ اصل مگر تمہ سات بایا یہ چلن وول تم سات یہ چلن وول کی تم سات ون انکار کرن ول کفار لوگ یم ون اے کاش اس اطاعت کرمز اللہ تعالی سنز بی اس اطاعت کرمز رسول صلی اللہ علیہ وسلم سنز ام پتہ وچھن اس ام پتہ کیا ون گوڈنچ کت ون یہ کت کہ اس اطاعت کرمز اللہ تعالی سنز اس اطاعت کرمز کیا رسول سنز مگر تم پتہ وچھن امر واتن دمس نتیجس ام واتن دمس نتیجس یم نتیجن یم گمراہ چھن کرت ام واتن کہ اس کر پرابلم اس مون پنن غلط زٹھن ہند تم وچھو انشاء اللہ برو کن اللہ تعالیٰ دین توفیق مے تہہ تہ ہر مسلمانس حقس کن ینس حق قبول کرنس یہ گھس ہمیشہ انسان وچھن ہمت گھس کرن اللہ تعالیٰ دین اس ہمت یم سی حق پہچانون اور یم سی حق قبول کرون یتن تہ آس تتن آس حقش کت یس آس بہرحال سہ مانو اللہ تعالیٰ دین توفیق مے تہہ تہ ہر مسلمانس اس کرن رہنمائی پنس حقس کن اس کرن رہنمائی پنس دینس کن اس کرن رہنمائی یہ کسا رسول اللہ صلی اللہ علیہ وسلم فرمومت اس دین رہنمائی اس کرن آگاہی اس دین خبر تاکہ اس پکو تم مطابق اس دین توفیق اور اس ونان اللہ تعالیٰ سے اللہ اس واتنا ہدایتس تین اس واتنا ہدایتس تین اس دی توفیق ہدایتس پہ پکن سان خطر کر جنت وت آسان سان خطر تراو جہنمس تو اس درمیان تراو رکاوٹ اس تو کفرس درمیان تراو رکاوٹ اس تو نفاقس درمیان تراو رکاوٹ اس تو شرکس درمیان تراو رکاوٹ اس تو بدعتن درمیان تراو رکاوٹ سان خطر کر سوئی وت آسان اس سے پسندیدہ وت چھ الله أكبر الله أكبر الله